اِنسان گژھِ جٲیز خوشی تلاش کرُن۔ اسلیے چھُ موت مدِ نظر تھٲیِتھ زندگی گُزارٕنۍ۔ ییٚمِس اِنسانس یوٗتاہ موتُک استحضار آسہِ، یوٗتاہ موت یاد آسہِ، تٔمۍ سٕنٛز زندگی چھِ تیٖژ شاندار گُزران، تیٖتیٛاہ چھِ تٔہنٛدِ زندگی منٛز اعمال آسان، تیوٗتاہ چھُ تٔہنٛدِ زندگی منٛز دیٖن آسان۔ اس لیے چھِ یِم بہرحال زندگی لمحات واریاہ زیادٕ قۭمتی۔ قرآنِ پاکس منٛز تہِ چھُ، سورہ عصر چھُ اَسہِ سارنٕے یاد، خواتیٖنن تہِ یاد، عمر رسیدہ خواتیٖنن تہِ یاد، سارنٕے چھُ یاد، والعصر۔ اللہ تعالیٰ فرماوان، مےٚ چھُم زمانُک قسم۔ کمہِ زمانُک؟ تمہِ زمانُک یتھ زمانس منٛز انسان زندگی گُزاران۔ گویا کہِ یِم ونو، اے انسان، مےٚ چھُ چانہِ زندگی ہٕنٛدِ اوقاتن ہُنٛد قسم، یِم اوقات یا بنانی جنتی تہٕ یا بنانی دوزخی۔ الا الذین آمنوا، پتہٕ آیہِ نا تقسیٖم بیان کرنہٕ۔ یعنی أتھۍ زمانس منٛز اگر انسان اعمال کرِ، امہِ وقتہٕ کہِ یُس أمِس وقت میلیو، یُس أمِس دُنیٲوی زندگی میلے، اگر أتھۍ زندگی کارآمد بنایہِ، عبادت و بندگی کرِ، پنُن رۄب یاد کرِ اور پنٕنۍ زندگی تٔمۍ سٕنٛدِ اطاعتس تحت گُزارِ، تہٕ بہرحال تیٚلہِ بنٮ۪س یِہوٚے وقت جنتُک ذٔریعہٕ۔ اور اگر یِمٕے زندگی ہٕنٛدۍ قۭمتی اوقات گۄناہن منٛز گوٲیِن، نافرمٲنیَن منٛز گوٲیِن، اللہ تعالیٰ کٔرِن رحم، تیٚلہِ چھُ بہرحال سٮ۪ٹھاہ بھیانک حالات پیش یِنہٕ وٲلۍ۔ بہرحال بہٕ اوسُس عرض کران کہِ انسانس یۄس زندگی میلے، یہِ چھِ اکی مقصد خٲطرٕ انسانس میلیمٕژ، سۄ گٔے عبادت و بندگی خٲطرٕ، سۄ گٔے عبادت و بندگی خٲطرٕ۔ اکبر الہ آبادی علیہ رحمہ تہِ ٲسۍ ونان، ایک ہی کام سب کو کرنا ہے، یعنی جینا ہے اور مرنا ہے، رہ گئی بحث رنج و راحت کی، یہ فقط وقت کا گزرنا ہے، قابل ذکر ہی نہیں خورد و نوش۔ خورد و نوش معنی گوٚو کھانا پینا، کھیوٚن چیوٚن۔ حضرت فرمان، امیُک کیٛاہ تذکر کرو، یہ تو بہیمی کا پیٹ بھرنا ہے۔ بہائم گٔے جانور۔ بس ییٚمہِ ساتہٕ انسان کھٮ۪وان، صوفیہ چھِ ونان، تَمہِ ساتہٕ چھِ أمِس مشابہت گژھان جانورن سۭتۍ۔ بہرحال کھیوٚن چیوٚن چھُ ضروٗرت، البتہ انسان گژھِ نہٕ مقصد بناوُن کینٛہہ۔ حضرت قاری صٲب ٲسۍ فرماوان، مقصد زندگی ہے طاعت حق، زندگی ہُنٛد اصلی تہٕ حقیقی مقصد سُہ گوٚو اللہ تعالیٰ سٕنٛز عبادت و بندگی، نہ کہ فکر جہاں میں پڑنا ہے، نہ کہ دُنیہکٮ۪ن یِمن مشاغلن منٛز مشغوٗل گژھُن۔ تہٕ بہرحال میانیو ماجو بیٚنیو، یہِ سبق چھُ یاد تھاوُن، یہِ چھُنہٕ مٔشراوُن کینٛہہ۔ أسۍ کیٛازِ آے یور، أسۍ کیٛازِ؟ اللہ تعالیٰ تہِ چھُ فرماوان، اے میانہِ بنٛدٕ، یاد تھٲیزِ، یِنہٕ پگاہ قیامتُک دۄہ وَنہِ، ییٚمہِ ساتہٕ أسۍ اللہ تعالیٰ ہن وعدٕ ہیوٚت عالمِ ارواحس منٛز، تَمہِ ساتہٕ چھُ پروردگار فرمان، ان تقولوا یوم القیامۃ انا کنا عن ھذا غافلین۔ یا اللہ، مےٚ نَے اوس یادٕے روٗزمُت، مےٚ اوس مٔشتٕے گوٚمُت سورُے، مےٚ اوس نفسن دھوکہٕ دیُتمُت۔ اس لیے میانیو ماجو بیٚنیو، یہِ وعدٕ چھُ یاد تھاوُن۔ اَسہِ چھُ اللہ تعالیٰ سۭتۍ وعدٕ کوٚرمُت، تَمہِ اطاعت و بندگی ہُنٛد، لا الہ الا اللہ ذٔریعہٕ تہِ کوٚر وعدٕ، اور یِتھَے پٲٹھۍ عہدِ الستُ ذٔریعہٕ تہِ کوٚر وعدٕ پروردگارس سۭتۍ۔ اس لیے چھُ یہِ وعدٕ نِباوُن۔ انسان گژھِ اللہ تعالیٰ سُنٛد فرمانبردار بنُن، انسان گژھِ اللہ تعالیٰ سٕنٛز اطاعت و فرمانبردٲری کرُن۔ تہٕ بہرحال سارنٕے چھُنہٕ یہِ وعدٕ یاد روزان کینٛہہ۔ قرآنس منٛز تہِ چھُ، من المؤمنین رجال صدقوا ما عاهدوا الله عليه ومنهم من قضى۔ اتھ چھُ من تبعیضیہ، امیُک معنی گوٚو من المؤمنین۔ ایمان والٮ۪و منٛز چھِ بعضٕے یِمو کیٛاہ کوٚر؟ یِمو مےٚ سۭتۍ کوٚرمُت وعدٕ پوٗرٕ کوٚر، یِمو نِبوو سُہ وعدٕ، یِمو سانہِ وفہُک ثبوٗت پیش کوٚر۔ اکثر چھِ بے وفٲیی ہاوان۔ یہِ چھُ میانیو ماجو بیٚنیو، اَسہِ تہِ اللہ تعالیٰ سۭتۍ وفہُک ثبوٗت پیش کرُن۔ کِتھ پٲٹھۍ کرو؟ عبادت و بندگی ذٔریعہٕ، گۄناہو سۭتۍ بچنہٕ ذٔریعہٕ۔ ییٚمہِ ساتہٕ گۄنہُک موقعہٕ میلیو، تَمہِ ساتہٕ چھُ پنُن پان گۄناہو نِش بچاوُن، کرُن چھُ پننِس رۄب سٕنٛدِ وفہُک ثبوٗت پیش۔ یِتھ پٲٹھۍ صحابیاتو کوٚر، تِمو دِژ پنٕنۍ زندگی، مگر اللہ تعالیٰ سۭتۍ تِمو بے وفٲیی کٔر نہٕ کینٛہہ۔ حضرت سمیہ رضی اللہ تعالیٰ عنہا، حضرت آسیہ رضی اللہ عنہا، یِتھے پٲٹھۍ کۭژاہ حضرت زنیرہ، حضرت نہدیہ، کۭژاہ صحابیات گُزرے، یِمو پننہِ وفہُک ثبوٗت کوٚر پیش۔ حضرت سمیہ رضی اللہ تعالیٰ عنہا، تِہنٛدۍ واقعات آسن تۄہہِ بوٗزمٕتۍ۔ ابو جہلن بُلوو، اے او سمیہ، باز یہِ، اللہ تعالیٰ ہس کر انکار۔ بلکہ بعضن کتابن منٛز چھُ لیکھِتھ کہ حضرت سمیہ رضی اللہ عنہا اوس یِوان موٚٹ لباس لاگنہٕ، اور پتہٕ ٲس سۄ عربٕچ گرمی، یعنی شدتٕچ گرمی ٲس آسان، پتہٕ ٲس سۄ یِوان دُپہرس أکِس جایہِ کھڑا کرنہٕ، بلکہ بسا اوقات ٲس یِوان سۄ گنٛڈنہٕ تہِ، اور تٔمِس پٮ۪ٹھ اوس تیوٗت بہرحال سختی طٲری گژھان۔ تہٕ پتہٕ ٲسۍ تِم عربٕکۍ کینٛہہ مشرکین یِوان، اے سمیہ، خۄدایس کر انکار، خۄدایس کر انکار۔ حضرت سمیہس اوس آسان تیوٗت تکلیف ووتمُت کہ تِمن ٲسۍ نہٕ بہرحال، یعنی سُہ دٮ۪ماغ پوٗرٕ پٲٹھۍ کٲم کران کینٛہہ، تِم ٲسۍ نہٕ سمجھان کینٛہہ کہ یِم کیٛاہ چھِ ونان۔ پتہٕ ٲسِس اتھٕ سۭتۍ اشارٕ ہاوان، أنٛگجہِ سۭتۍ اشارٕ ہاوان آسمانس کُنتھ، یعنی خالقِ کائناتس کر انکار۔ حضرت سمیہ رضی اللہ تعالیٰ عنہا، سۄ ٲس پنُن سرِ اقدس ہلاوان، دپان ٲسٕکھ، سمیہ ہیٚکہِ ہر کانٛہہ کٲم کٔرِتھ، مگر پننِس مالکس تہٕ مولاہس ہیٚکہِ نہٕ ناراض کٔرِتھ کینٛہہ۔ تہٕ بہرحال میانیو ماجو بیٚنیو، دو لخت کرُن گٔے گوارٕ کوٚرُکھ، یعنی پنُن پان قربان کوٚرُکھ، البتہ اللہ تعالیٰ ہس انکار کوٚرُکھ نہٕ کینٛہہ، اللہ تعالیٰ سٕنٛز بندگی نِش باز آیہِ نہٕ کینٛہہ۔ بہٕ اوسُس عرض کران زِ زندگی ہُنٛد چھُ اکوے مقصد، سۄ گٔے بندگی۔ تہٕ أتھۍ بندگی ہٕنٛدِس نتیٖجس منٛز چھُ انسانس کامیٲبی میلان۔ چھِنہ أسۍ سٲری ژھانڈان کامیٲبی، کامیٲبی، کامیٲبی۔ کامیٲبی چھَنہٕ خوابو تہٕ خیالو سۭتۍ میلان کینٛہہ۔ کامیابی تو کام سے ہوگی۔ حضرت فرماوان، کامیٲبی چھِ کامہِ سۭتۍ، عملہِ سۭتۍ میلان۔ کامیٲبی چھِنہٕ خیالو سۭتۍ میلان کینٛہہ۔ بہٕ کرٕ خیال، مےٚ ہسا کوٚرُم ایمان قبوٗل، پتہٕ مرٕ، پتہٕ یُس یہِ جنتس منٛز بہرحال ترٛاون مےٚ، تتہِ آسہِ فلٲنی چیٖز، تتہِ آسن بہرحال جنتٕکۍ فرش و فروش آمٕتۍ بِچھاونہٕ، تتہِ آسن باغات، تتہِ آسن محلات، تتہِ آسہِ فلٲنی چیٖز، تتہِ آسہِ لباس، اور تتہِ میلہِ مےٚ یوٗتاہ حسن و جمال۔ میانیو ماجو بیٚنیو، امہِ خواب و خیالو سۭتۍ چھُنہٕ انسانس جنت میلان کینٛہہ۔ جنت آرزو سے وہ نہیں ملتے، شرط ہے خونِ آرزو کرنا۔ اللہ تعالیٰ پٮ۪ٹھ چھُ پٮ۪وان پنٕنۍ ناجٲیز تمنا قربان کرٕنۍ، ادے چھُ سُہ پروردگار میلان۔ ترمذی منٛز تہِ چھِ روایت، الا ان سلعۃ اللہ ہی الغالیہ۔ اے میانیو بندو، یہِ سودا تۄہہِ مےٚ سۭتۍ کوٚروٕ نا، یہِ چھُ واریاہ مہنگا سودا، البتہ امیُک صلہ، امیُک انعام تہِ چھُ واریاہ عظیٖم۔ سُہ کیٛاہ گوٚو؟ الا ان سلعۃ اللہ ہی الجنہ، سُہ ہسا چھُ جنتُک صلہ۔ یعنی اکھ عظیٖم ٹھِکان میلہِ، اکھ عالی ٹھِکان میلہِ، سُہ گوٚو ہمیشُک جنت۔ ییٚمہِ ساتہٕ جنتس منٛز اژِ، أمِس کیٛاہ یی وننہٕ؟ صرتم شبابا، اے بُڑیا، وۄنۍ چھُے نہٕ ژےٚ بہرحال بُڑھاپا کینٛہہ، یا وۄنۍ یی نہٕ بُجر کینٛہہ۔ انسان یی جوٲنی ہٕنٛدِس حالتس منٛز جنتس منٛز ژاننہٕ۔ چھُنہ سُہ اکھ خاتوٗن، راتھٕے پوٚر تۄہہِ، آیہِ رسول اکرم صلی اللہ علیہ وسلمن نِش، تہٕ حضرتو فرموس، تٔمۍ کریاو عرض، درخواست کٔرٕن، دعا کٔرۍتو، فرموس، بُڑیا گژھِ نہٕ جنتس ونتس منٛز کینٛہہ۔ بہرحال تٔمۍ لوگ ودُن، فرموس، ہاں، بُڑیا گژھِ نہٕ جنتس منٛز کینٛہہ، تِمن کرِ اللہ تعالیٰ گۄڈٕ جوٲنی عطا اور جوان بٔنِتھ ترٛایکھ جنتس اندر۔ اس لیے چھُ میانیو ماجو بیٚنیو ہمیشہ تٔتھۍ جنتس منٛز روزُن جوانی ہٕنٛدِس حالتس منٛز۔ اعلان گژھِ صرتم شبابا، وۄنۍ چھُ ہمیشہ ہمیشہ جوانٕے روزُن۔ ولا تہرمون، اے میانیو بندو، تۄہہِ پٮ۪ٹھ یی نہٕ بُڑھاپا کینٛہہ وۄنۍ، بُڑھاپا یی نہٕ کینٛہہ، مرُن چھُنہٕ کینٛہہ، کانٛہہ نعمت زٲیِل گژھِ نہٕ کینٛہہ۔ بہرحال عجیٖب و غریٖب ٹھِکان چھُ، مگر سُہ چھُ میلان محنت سۭتۍ، سُہ چھُ میلان اعمالو سۭتۍ، سُہ چھُ میلان اللہ تعالیٰ سٕنٛدِ رضا سۭتۍ۔ وۄنۍ چھُ سوال گژھان پٲدٕ، نہ حظ، کانٛہہ وتھا ؤنِو مولوی صٲب، ییٚمہِ سۭتۍ اَسہِ جلدی جنت میلہِ ہے، آسٲنی سان جنت میلہِ ہے، کانٛہہ شارٹ وتھا ؤنۍتو۔ تہٕ بہرحال اللہ تعالیٰ ہن کوٚر احسان، تِمو کٔرۍ اَسہِ کُنتھ مبعوث رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، اور تِمو ؤنۍ اُمتس کینٛہہ تِم شارٹ فارمولا، ییٚمہِ سۭتۍ اُمت مسلمہ بسہوٗلت جنتس منٛز دٲخل گژھِ۔ البتہ بس اصل چیٖز چھُ عمل چھِ کرٕنۍ، یُس مےٚ حدیث پاک خطبس منٛز تلاوت کریاو۔ تہٕ بہرحال تتھ منٛز تہِ چھُ نبی پاک علیہ الصلوۃ والسلام خواتیٖنن اکھ شارٹ وتھ ہاوان جنتٕچ۔ اکھ گوٚو کہِ اگر أسۍ ونو کہِ کرُن کیٛاہ، کمو چیٖزو نِش بچُن، تیٚلہِ چھِ اکھ لمبی چوڑی فہرست۔ تہٕ بہرحال یہِ لسٹ بیان کرنس لگہِ اکھ ٹھیٖک ٹھاک وقت۔ تہٕ بیٛاکھ گوٚو کہِ بس اکھ سۄ شارٹ وتھ یۄس نبی پاک صلی اللہ علیہ وسلمو پننٮ۪ن اُمتچٮ۪ن خواتیٖنن بیان کٔر۔ اگر خواتیٖن بہرحال اتھ حدیثس پٮ۪ٹھ عمل کرن، انشاءاللہ چھُ اُمید اللہ تعالیٰ کرٮ۪کھ جنت عطا۔ بس أکِس ارشادس پٮ۪ٹھ چھِ عمل کرٕنۍ، بس کامیٲبی، کانٛہہ غم تہٕ کانٛہہ پریشٲنی نہٕ کینٛہہ۔ سُہ کیٛاہ حدیث چھُ؟ فرمو حضرت نبی پاک علیہ الصلوۃ والسلامو، اگر اُمتچہِ خواتیٖن پانٛژن نمازن ہٕنٛز پابند بنن، المرأة اذا صلت خمسها، اگر پانٛژھ نماز پرن، اوے کوٚر مےٚ ترجم پابندی ہُنٛد، اس لیے کہِ نماز بہرحال مطلوب چھُ پابندی تتہِ، اس لیے چھُ پابندی سان نماز پرٕنۍ۔ قرآنِ پاکن تہِ فرمو، ایمان بعد کمیُک تذکر؟ نمازِ ہُنٛد تذکر۔ معلوم سپدیو، ایمان بعد ساروی کھۄتہٕ عظیٖم عمل سۄ گٔے نماز ادا کرٕنۍ۔ الذین یؤمنون بالغیب ویقیمون الصلاۃ، تِم انسان یِم نماز قٲیِم تہٕ دٲیِم تھاوان۔ بہرحال یہِ آو ایمان بعد کرنہٕ۔ اور بخاری منٛز چھِ روایت، بنی الاسلام علی خمس، شہادت ان لا الہ الا اللہ و اقام الصلاۃ۔ تِم انسان یِم شہادتٕکۍ قٲیِل، اللہ تعالیٰ سٕنٛدِ وحدانیتٕکۍ قٲیِل، اور تَمہِ بعد کیٛاہ عمل چھِ انجام دِوان؟ نماز چھِ قٲیِم تہٕ دٲیِم تھاوان۔ معلوم سپدیو، ایمان بعد ساروی کھۄتہٕ عظیٖم عمل سۄ گٔے نماز۔ اسلامس منٛز چھِ ساروی کھۄتہٕ اعلیٰ تہٕ ارفع عبادت نماز۔ امہِ کھۄتہٕ تھٔز چھیی نہٕ کانٛہہ عبادت تہٕ کانٛہہ بندگی۔ کٕہٕنۍ عبادت چھَنہٕ نماز کھۄتہٕ اعلیٰ۔ ساروی کھۄتہٕ اعلیٰ عبادت چھِ نماز۔ اور حدیثس منٛز چھُ، من اقامها فقد اقام الدین، بلکہ ابو داودس منٛز چھِ یِم الفاظ، فرمو نبی پاک علیہ الصلوۃ والسلام، الصلاۃ عماد الدین، یہِ نماز ہسا چھُ دیٖنُک کھمبا، دیٖنُک ستوٗن۔ اور عمد چھِ ونان تتھ ستوٗنس یُس اتھ خٲمس درمیانس منٛز آسان چھُ۔ اگر تۄہہِ وٕچھمٕتۍ آسن بٔکٕروالن ہٕنٛدۍ خٲمہٕ، تِم چھِنہ خٲمہٕ لگاوان، اہلِ عرب ٲسۍ ہو بہو تِتھَے پٲٹھۍ خٲمہٕ لگاوان۔ تَتھ اوس آسان منٛزس اَکوے سُہ لانٛگ ٲس آسان تَتھ، تہٕ پَتہٕ اوس آسان سُہ ترٛپال یا کَنٮ۪ن کُن گٔنٛڈِتھ، تہٕ یا اوس تِم تَتھ چیٖلَن کُن گٔنٛڈان۔ یِتھ پٲٹھۍ بٔکٕروال گٔنٛڈان چھِ، واریاہو آسن وٕچھمٕتۍ۔ تہٕ اگر سُہ درمیٲنی سُہ کھمبا تَتھ گِرِتھ یی، تہٕ سُہ سورُے خٲمہٕ یی دڑام کٔرِتھ بۄن لگاونہٕ۔ تہٕ أسۍ چھِ وَنان عمد، سٲنۍ حبیٖبَن کیٛاہ فرمو؟ الصلاة عماد الدین، یہِ نٮ۪ماز چھِ دیٖنُک اہم کھمبا، یہِ چھُ اہم ستوٗن۔ اَمیُک معنی گوٚو، أتھۍ پٮ۪ٹھ چھِ تمام اسلامٕچ عمارت قٲیِم تہٕ دٲیِم۔ من اقامها، ییٚمۍ سٲنۍ اُمتین اتھ نٮ۪ماز حفاظت تہٕ رٲچھ کٔر، یہِ پابندی سان ادا کرِ، فرموکھ تٔمۍ کٔر پننِس اسلامس تہٕ دیٖنس حفاظت، اور ییٚمۍ یہِ نٮ۪ماز نی ضایع کٔرِتھ، تٔمۍ نیوٗ پنُن دیٖن و ایمان ضایع کٔرِتھ۔ اس لیے چھُ بہرحال گۄڈٕنیتھ نٮ۪مازن پابندی کرٕنۍ۔ یہِ وظیفہٕ، أسۍ چھِنہ کٔشیٖرِ ہٕنٛدۍ وظیفٕکۍ زیادٕ بہرحال قٲیِل، وظیفہٕ گژھِ کانٛہہ میلُن، پیٖر صٲب کانٛہہ وظیفہ دِ، وظیفہ دِ۔ پیٖر صٲب اگر کانٛہہ تٲویٖز وغیرہ دِوان چھُ، پتہٕ چھِ أسۍ تھاوان سُہ ستن گنٛڈن تل۔ وجہ کیٛاہ؟ پیٖر صٲبُن دیُتمُت وظیفہٕ، یہِ چھُ تبرُک پیٖر صٲبُن۔ میانیو ماجیو بیٚنیو، یِم پیٖر میلے رسول پاک صلی اللہ علیہ وسلم سٕنٛدِ صدقے طفیل اَسہِ۔ تہٕ بہرحال اس لیے ییٚلہِ پیٖر سٕنٛدِس وظیفس ییٖژ أسۍ قدر کرو، پننِس نبی سٕنٛدِس دِتمٕتِس وظیفس کۭژاہ قدر کرٕنۍ چھِ اور تتھ ارشادس کۭژ قدر کرٕنۍ چھِ، یُس دردِ دل سان حضرت رسول پاک علیہ الصلوۃ والسلامو اُمتچن خواتیٖنن دیُتمُت چھُ۔ گۄڈٕنیُک فرمووُکھ، اے اُمتچو خواتیٖنو، پانٛژن نٮ۪مازن ہٕنٛز پابند بٔنِو۔ آمتن چھُ بہرحال نٮ۪مازِ رمضانس انسان بہرحال حفاظت کران، البتہ رمضان بعد پتہٕ چھُ انسانس نٮ۪مازٕے راوان، نٮ۪مازٕے مٔشِتھ گژھان، پتہٕ چھُ نٮ۪مازٕے یاد پٮ۪وان۔ اس لیے چھُ بہرحال مداومت سان نٮ۪ماز ادا کرٕنۍ، پابندی سان نٮ۪ماز ادا کرٕنۍ۔ قرآنِ پاکس منٛز چھُ اللہ تعالیٰ پننٮ۪ن خاص بندن ہٕنٛدۍ اور جنتین ہٕنٛدۍ صفات گٔنٛزراوان۔ تَمہِ منٛز کیٛاہ فرموکھ؟ الذین هم علی صلاتهم یحافظون، تِم چھِ محافظت کران، رٲچھ تہٕ حفاظت کران نٮ۪مازِ۔ اور بیٚیہِ جایہِ چھُ لفظ دائمون آمُت، تِم چھِ مداومت سان، ہمیشگی سان نٮ۪ماز قٲیِم تہٕ دٲیِم تھاوان۔ یہِ چھُنہٕ کینٛہہ کہِ اَکہِ دۄہ پرِ انسان، بیٚیہِ دۄہ گژھٮ۪س مٔشِتھ۔ اس لیے چھُ پابندی سان نٮ۪ماز پرٕنۍ۔ تہٕ اور بیٚیہِ چھُ بہرحال نٮ۪مازِ ہٕنٛدۍ یِم مسٲیِل چھِ اور نٮ۪مازِ منٛز یِم کینٛژھ أسۍ وظایف پران، تِم چھِ یاد کرٕنۍ۔ واریاہ خواتیٖن، اکھ کثیٖر تعداد بلکہِ سانہِ کٔشیٖرِ منٛز، یِمن نہٕ نٮ۪مازٕے یاد چھِ، بس یوں ہی اُٹھک بیٹھک چھِ تِم۔ نٮ۪مازِ منٛز چھُ قرآنِ پاک آسان پرُن، نٮ۪مازِ منٛز چھُ وظایف، یعنی واریاہ کینٛہہ اعمال پٮ۪وان انجام دِنۍ، تِم گژھن یاد آسٕنۍ۔ ثنا، یَتھ تُہۍ کٲشِر پٲٹھۍ کۄنٛز وَنان، سۄ گژھِ یِم سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن اَصٕل پٲٹھۍ ٹھیٖک ٹھاک صحیح یاد آسٕنۍ۔ سورہ فاتحہ گژھِ صحیح یاد آسُن، اور یِتھَے پٲٹھۍ 5، 10، 15، 20 سوٗرتہٕ گژھن یاد آسنہِ، اور یِم اَسہِ نوجوان ہمشیر چھِ، تہٕ تِمن گژھن کم سے کم زٕ ترٛےٚ سپارٕ یاد آسنہِ۔ بہتریٖن قرآنِ پاک گژھِ تِم آسُن بہرحال یاد، تاکہِ زیٖٹھ زیٖٹھ نٮ۪ماز پرن، تہجدس منٛز آسن کھڑا گژھان، تاکہِ زیچھِ رکعت ہیٚکن تِم ادا کٔرِتھ، ورنہ سورہ اخلاص تہٕ انا اعطینا۔ تہٕ بہرحال اگر کٲنٛسہِ خاتوٗنہِ یاد چھُنہٕ گژھان کینٛہہ، عمر رسیٖد چھِ، بہرحال کم سے کم زٕ ژور سوٗرتہٕ کٔرِنۍ یاد، ییٚمہِ سۭتۍ تٔمِس نٮ۪ماز صحیح گژھِ۔ یِتھَے پٲٹھۍ التحیات چھُ صحیح کرُن، یِم دعایہِ قنوت تِم چھِ یاد کرُن۔ واریاہن خواتیٖنن چھُنہٕ معلوٗمٕے، بالکل چھُنہٕ پتہٕے، بلکہِ آز چھِ کثیٖر تعدادس منٛز نوجوان بچی تہِ یِمن نہٕ قرآنِ پاک یاد چھُ کینٛہہ۔ مےٚ اوسُم اکھ ڈاکٹر صٲب ونان، مےٚ ہسا کوٚر أکہِ MBA کرن واجنہِ بچی فون، MBA کۭژاہ بٔڑ بار ڈگری چھِ۔ بہٕ چھُس ونان، اگر سۄ پری نرسری پٮ۪ٹھے پننہِ یِم کِتاب وغیرہ أکِس المارِ منٛز جمع کرِ، بجہِ المارِ منٛز تہِ واتن نہٕ کینٛہہ۔ دوٚپُن، فون حظ کوٚرُن، ڈاکٹر صاحب، مجھے فلانی مسئلہ ہے۔ دوٚپُن، مےٚ حظ دوٚپُس، ژےٚ چھُے بہرحال شاید کینٛہہ جِنات مُسلط گٔمٕتۍ، بہٕ ہسا کرٕ أکِس مُفتی صٲبس فون تہٕ سُہ وٕچھِ سُہ کیٛاہ وظیفہٕ وغیرہ وَنی تہٕ تَمہِ سۭتۍ ما میلی شفا ژےٚ۔ دوٚپُن، مےٚ حظ کوٚر أکِس عالمس فون، پتہٕ کوٚر مےٚ واپس تٔمِس بچی، کٔشیٖرِ ہٕنٛز مُسلمان بیٹی فون۔ مےٚ دوٚپُس، بیٹی، مفتی صاحب نے فرمایا سورہ فاتحہ اتنی ٹائمز پڑھنا ہے آپ کو۔ ییٖتیٛاہ لٹہِ چھُ یہِ سورۃ الفاتحہ پرُن۔ آواز چھےٚ یِوان ہیوٚر؟ ٹھیٖک چھےٚ یِوان حظ؟ چیک کٔرِو۔ اچھا، یِوان چھا؟ تہٕ بہرحال دوٚپُن، مےٚ حظ دوٚپُس، ییٖتیٛاہ لٹہِ چھُے ژےٚ سورہ فاتحہ پرُن۔ دوٚپُن، سۄ چھِ مےٚ واپس ونان، ڈاکٹر صاحب، what is Fatiha? یہِ فاتحہ کیٛاہ چیٖز چھُ؟ بہرحال، اللہ تعالیٰ کٔرِن رحم۔ یعنی کوٗتاہ ظُلُم چھُ یتھ اولادن سۭتۍ آز والدین کران، اور کوٗتاہ ظُلُم چھُ مُسلمان پننہِ زندگی سۭتۍ کران، یُس قرآنِ مُقدس میانہِ تہٕ تُہنٛدِ ہدایتہٕ خٲطرٕ پروردگارن نٲزِل کوٚر، یتھ پٮ۪ٹھ ناز اوس رسول پاک علیہ الصلوۃ والسلامن، تہٕ تمی قرآنُک اول سورت چھنہٕ اَسہِ مُسلمانن یاد کینٛہہ۔ پتہٕ دپان مُصیبت، غم، میانہِ بیٹی چھُ فلٲنی مسلہٕ، مولوی صٲب مےٚ چھُ ہارٹس تکلیف، مولانا مےٚ چھُ فلٲنی مرض۔ میانیو ہمشیرو، یوٚتام نہٕ اِنسان پنٛنِس پروردگارَس رٲضۍ کَرِ، توٚتام چھُ بہرحال یِمنٕے مُصیٖبتَن منٛز زندگی گُزارٕنۍ۔ ما أصاب من مصيبة فبما كسبت أيديكم۔ رب فرمان، یہِ سٲرٕے غم، یِم چھو پنٛنٮ۪ن اَتھَن ہٕنٛز کمٲے، یِم چھِو پنٕنۍ کرتوٗت میٛانیو بندو۔ اور ويعفو عن كثير، أسۍ چھِو واریاہ کینٛہہ نظر انداز کران، واریاہ کینٛہہ چھِو أسۍ معاف کران۔ اس لیے چھُ بہرحال قرآنِ پاک ہیٚچھُن۔ یِمو ماجو قرآن چھُنہٕ پوٚرمُت کینٛہہ، ییٚتہِ چھُو مکتب چلان تۄہہِ، تہٕ بہرحال یِیِو کانٛہہ وقت کٔرِو فارغ، قرآنِ پاک ہیٚچھِو تُہۍ۔ بلکہِ یِم نوجوان ہمشیر اَسہِ چھِ، اگر تِمو قرآن پوٚرمُت چھُ، بہرحال تِم تُلن دوٚیِم سٹیپ، أسۍ ہسا کرو قرآنِ پاکٕچ فہم حٲصِل۔ یہِ چھُ قرآنِ پاک، یہِ چھُنہٕ خٲلی تلاوتہٕ خٲطرٕ نٲزِل پروردگارن کوٚرمُت کینٛہہ۔ رب فرماوان شکایتن، اے میانیو بندو، أفلا يتدبرون القرآن، تُہۍ کیازِ چھِو نہٕ میٲنِس قرآنس منٛز تدبر کران، غور کران؟ تہٕ بہرحال غور گٔیاو دور کی بات، اَسہِ ٲسۍ سطحی پٲٹھۍ تھوڑا کینٛہہ ییٚتھۍ پٲٹھۍ قرآنِ پاک سمجھ یی۔ اللہ تعالیٰ فرمان، غور کیازِ چھِو نہٕ میٲنِس قرآنس منٛز کران؟ أم على قلوب أقفالها، تُہۍ چھِوا دِلن قُلُف لٔگۍمٕتۍ؟ شکایت کران پروردگار کہِ تُہۍ کیازِ چھِو نہٕ میٲنِس قرآنس منٛز غور کران، یہِ اوس پروردگارن امی خٲطرٕ نٲزِل کوٚرمُت۔ تہٕ بہرحال اس لیے چھُ ہمشیرن گُزٲرِش، قرآنِ پاک پرو، تلاوتُک مشغل بناو، اور بیٚیہِ آسو قرآنِ پاک ترجمہٕ سان تہِ پران۔ مفتی تقی صٲبُن چھُ ترجمہٕ آمُت دامت برکاتہم، یا مولانا خالد سیف اللہ رحمانی صٲبُن چھُ آسان بالکل۔ تہٕ اس لیے روزانہ کوٚر ارادٕ کہِ اکھ اکھ رکوع آسہٕ بہٕ ترجمہٕ سان پران۔ تتھ چھُ مختصر تفسیٖر تہِ لیکھِتھ، ییٚلہِ تُہۍ سُہ مۄکلٲیِو پٔرِتھ، پتہٕ پٔرِو بیٛاکھ کانٛہہ تفسیٖرا، بیٛاکھ کانٛہہ تفسیٖرا، تہٕ بہرحال تَمہِ سۭتۍ گژھِ فہمِ قرآن اَسہِ حٲصِل۔ اس لیے چھُ کوٗشِش کرٕنۍ، تہٕ یِمو ماجو بیٚنیو قرآن چھُنہٕ پوٚرمُت کینٛہہ، تِم کرن کوٗشِش، أسۍ گژھو کم سے کم قرآنِ پاک پرٕنۍ۔ اور دوٚیِم چیٖز، نمازِ ہٕنٛدۍ مسٲیِل معلوٗم کرٕنۍ، نمازِ منٛز کٔژ فرٲیض، نمازِ منٛز کٔژ واجبات، نمازِ منٛز بہرحال کٕم چیٖز چھِ سُنت اور کٕم چیٖز چھِ مفسدات، کٕمو چیٖزو سۭتۍ چھِ نماز فاسد گژھان، یہِ سورُے علم چھُ حٲصِل کرُن۔ تہٕ بہرحال گۄڈٕنیُک وظیٖفہٕ کوٚر بیان رسوٗلِ پاک علیہ الصلوۃ والسلامو، نمازن ہٕنٛز پابندی کٔرِو۔ اس لیے کٔرِو تُہۍ ارادٕ میانیو ماجو ہمشیرو کہِ أسۍ کرو پابندی نمازِ منٛز، کانٛہہ وقت کرو نہٕ ضایع کینٛہہ۔ یہِ نہٕ کینٛہہ کہِ اَکہِ دۄہ پرو یا یِکوَٹَے آسو سارے نماز پران۔ واریاہ دَپان حظ أسۍ چھِ سکوٗل، کالیج وغیرہ، اَڑٮ۪ن چھُ دفتر تہِ۔ بہرحال اَمہِ ساتہٕ چھِ اَسہِ کینٛہہ نماز قضا گژھان۔ تَتھ دِمہٕ بہٕ اَکوے جواب میانیو ہمشیرو، اِنسان چھُ نمازِ پٮ۪ٹھ سورُے دُنیا قۄربان کران، نماز چھَنہٕ یِوان کُنہِ چیٖزَس پٮ۪ٹھ قۄربان کرنہٕ کینٛہہ۔ سکوٗل تہٕ فلٲنی، مےٚ چھُم لیسن، مےٚ چھُ ٹیوٗشن، مےٚ چھُ فلٲنی چیٖز، مےٚ چھُ بازر، مےٚ چھُ بہرحال فنکشن اور مےٚ چھُ خانٛدر فلٲنِس، اَمہِ موٗجوٗب چھُنہٕ اِنسان نٮ۪مازَن قۄربان کران کینٛہہ۔ ہاں، اِنسان ہیٚکہِ دُنیاہَس قۄربان کٔرِتھ نٮ۪مازِ باپتھ۔ یِتھ پٲٹھۍ صحابہ کرامو، اولیاء عظامو بہرحال ہٲیِتھ دیُت، تِمو دیُت ثبوٗت کوٚر تِمو پیش، تہٕ بہرحال تِم ٲسۍ نٮ۪مازِ خٲطرٕ دُنیا قۄربان کران۔ أکِس صحابی سُنٛد واقعہ چھُ لیکھِتھ فضائلس منٛز کہِ تِم ٲسۍ باغس منٛز، گُنجان باغ اوس تِمن، پتہٕ گٔے نٮ۪ماز پرنہٕ خٲطرٕ، نفل ٲسا کیٛاہ ٲسا، بہرحال نٮ۪ماز پرنہٕ خٲطرٕ یُتھُے کھڑا گٔے تہٕ اکھ چُڑیا ژاے کتھ منٛز؟ باغس منٛز۔ بہرحال تٔمۍ کوٚر مشغوٗل یہِ صحابہٕ صٲب نٮ۪مازِ منٛز، یعنی دھیان ہٹیو أمِس صحابہٕ صٲب سُنٛد۔ پتہٕ گٔے یِم رسوٗلِ پاک علیہ الصلوۃ والسلام نِش، سورُے باغ کوٚرُکھ صدقہٕ۔ أمۍ باغن حظ کوٚرُس بہٕ مشغوٗل نٮ۪مازِ منٛز، دھیان ہٹو أمۍ باغن مےٚ، اس لیے میانہِ حبیٖب، یہِ سورُے باغ کرٕ بہٕ چانہِ صحیح دیٖنہٕ خٲطرٕ قۄربان وۄنۍ۔ اس لیے ہٲیِتھ دیُت میانیو ماجو بیٚنیو تِمو۔ تِم ٲسۍ قۄربان کران سٲرسٕے دُنیاہَس نٮ۪مازو خٲطرٕ، اور أسۍ چھِ نٮ۪مازٕے قۄربان کران خانٛدرٕ باپتھ۔ کۭژاہ گٔٹیا سونٛچ۔ شاپنگ باپتھ نٮ۪مازٕے قۄربان، سمجھ آوا؟ سکوٗل کہِ لیسنہٕ باپتھ نٮ۪مازٕے قۄربان۔ اس لیے آسان کتھ چھِ، ییٚمِس انسانس بہرحال چاہت آسہِ، مےٚ چھُم پنُن پروردگار رٲضۍ کرُن، سُہ چھُ زندگی بس تِژھ بہرحال تِم نظام بناوان، تٔمِس چھُنہٕ نہ کانٛہہ دُنیہُک کانٛہہ بہرحال مسلہٕ پریشان کران، اور نہ چھُ تٔمِس کانٛہہ دیٖنی مسلہٕ ضایع گژھان، کانٛہہ دیٖنی کانٛہہ عمل ضایع گژھان۔ تِژھ ترتیٖب چھِ پننہِ زندگی دِنۍ کہِ یِم دُنیٲوی مشاغل اَسہِ چھِ، جٲیز یِم مشغل چھِ، تہٕ تِم تہِ گژھن ادا گژھٕنۍ، اور بہرحال یِم اَسہِ دیٖنی مشاغل چھِ، دیٖنی احکام چھِ، تہٕ تِم تہِ گژھو أسۍ حُسنِ خوبی سان انجام دِنۍ۔ تہٕ بہرحال گۄڈٕنیُک چیٖز چھُ یِہوٚے کہِ نٮ۪مازن کرو پابندی۔ یِم اَسہِ صاحبِ اولاد خواتیٖن چھِ، تِمن چھِ گُزٲرِش، پانہٕ تہِ پرو نٮ۪ماز، پنٕنۍ اولاد تہِ بناوکھ باصلات۔ یہِ چھُ بوٚڑ بار اُمتِ مسلمُک اکھ مُصیٖبت اکھ کہِ اُمتٕکۍ ذمہٕ دار چھِنہٕ پننٮ۪ن اولادن کُنتھ متوجہ کینٛہہ، خواتیٖن نہٕ پننٮ۪ن اولادن ہٕنٛز فکر کران کینٛہہ، والدین نہٕ پننٮ۪ن اولادن متعلق فکر مند کینٛہہ، ذمہٕ دار نہٕ پنٕنۍ ذمہٕ دٲری نِباوان کینٛہہ۔ بس یہِ کہِ یِم گٔے توتلی زبان آیہِ یِمن معصوٗم بچن، پتہٕ کٔرۍ یِم تتھ نظامس حوالہٕ یُس نظام سراسر ٹکراوان چھُ اسلامس سۭتۍ۔ تہٕ آز چھُ بہرحال کیٛاہ کیٛاہ یِم یِوان پرناونہٕ اور کیٛاہ کیٛاہ یہِ ہیٚچھناونہٕ یِوان۔ تہٕ بہرحال میانیو ماجو بیٚنیو، اگر أسۍ متوجہ گژھو نہٕ کینٛہہ، تہٕ تیٚلہِ چھُ خطرٕ، اللہ تعالیٰ کٔرِن رحم، یہِ نسلِ نو گژھِ نہٕ سانہِ اَتھٕ منٛز ضایع، سانہِ اَتھٕ منٛز نیرٕنۍ کینٛہہ۔ یہِ گٔژھ نہٕ ضایع گژھٕنۍ کینٛہہ، یِم گژھن نہٕ کُنہِ کُفر و الحادٕکۍ شِکار گژھٕنۍ کینٛہہ۔ اس لیے چھُ گُزٲرِش کہِ پانہٕ تہِ کرو نٮ۪ماز قٲیِم تہٕ دٲیِم۔ نٮ۪مازِ ہُنٛد ٹایم آسہِ واتان، وضوٗ آسو یِوان کٔرِتھ، پننٮ۪ن اولادن کرو آلو، میانہِ بیٹی فلٲنی، ژٕ تہِ وضوٗ کٔرِتھ، فلٲنی میانہِ بیٹا، وَل سا ژٕ تہِ وضوٗ کٔرِتھ۔ میانیو ماجیو بیٚنیو، بیٚیہِ کوٚر گرس منٛز اکھ مکان کمرے خالص نٮ۪مازو خٲطرٕ۔ یِتھ پٲٹھۍ گرن منٛز واریاہ بیہوٗدہ روٗم چھِ، یہِ ہسا گوٚو ٹی وی روٗم، یہِ ہسا گوٚو فلٲنی روٗم، بہرحال یہِ گوٚو بُجیٖن روٗم، یہِ گوٚو امی جیٖن روٗم، یہِ گوٚو سسٹر جی تہٕ یہِ گوٚو برٛدر جیٖن روٗم۔ یِمن سارنٕے خٲطرٕ چھِ روٗم اَسہِ تھٲومٕتۍ، برٛدر جیَس تہٕ سسٹر جیَس۔ اور حتیٰ کہِ ٹی وی یَن تامَتھ چھِ اَسہِ جگہ دِژمٕژ گرن منٛز۔ تَمہِ خٲطرٕ چھُ اکھ مخصوٗص کمرٕ، ییٚتٮ۪ن بہٕ پننِس ایٖمانس تبٲہی مچاو۔ اَمہِ خٲطرٕ چھُ اکھ کمرٕ مےٚ مخصوٗص کوٚرمُت۔ البتہ افسوٗس چھُ اَسہِ سارنٕے مُسلمانن کہِ اَسہِ چھَنہٕ نٮ۪مازِ خٲطرٕ، عبادتہٕ خٲطرٕ کانٛہہ کمرٕ مخصوٗص تھوٚومُت کینٛہہ۔ یہِ چھُیی نہٕ کُنہِ گرس منٛز، الا ماشاء اللہ۔ اس لیے گوٚو اکھ کمرٕ مخصوٗص کرُن۔ اللہ تعالیٰ ہن چھِ سارنٕے وسعت دِژمٕژ۔ گرس منٛز چھِ ژور بٲژ آسان، ٲٹھ کمرٕ چھِ آسان۔ اس لیے میانیو ماجیو بیٚنیو، اکھ کمرٕ تھوٚو مخصوٗص کٔرِتھ، تتھ تھوٚو متعین کٔرِتھ کہِ یہِ چھُ مےٚ نٮ۪ماز پرنہٕ خٲطرٕ یہِ کمرٕ۔ تتہِ تھٲے مصلیٰ بچھٲیِتھ، تتہِ تھٲے قرآنِ مقدس، تتہِ تھٲے تسبیحات، تتہِ تھٲے اسلٲمی کتاب۔ بہرحال تتی گژھن سٲری، بہرحال گرِکۍ یِم خواتیٖن جمع گژھنہِ، پنٕنۍ اولادن تہِ بُلایہِ والدہ، میانہِ بیٹا، نٮ۪مازُک ہُنٛد وقتہٕ ووت، پرِ پانہٕ تہِ، پننٮ۪ن اولادن دپہِ، یِتھے پٲٹھۍ بہٕ پرو نٮ۪ماز، یِتھے پٲٹھۍ پٔرۍزیو۔ پانہٕ پرِ طویل نٮ۪ماز، طویل رکوع، طویل سجدٕ، اور پننہِ بیٹی ونہِ، میانہِ بیٹی، یِتھے پٲٹھۍ کٔرۍزِ ژٕ تہِ طویل سجدٕ۔ اور پتہٕ یی اکھ وقت مقرر کرنہٕ، نٮ۪مازِ بعد رٔٹِو سا بیٹا پنٕنۍ پنٕنۍ تسبیح، پٔرِو سا 100 لٹہِ لا الہ الا اللہ، پٔرِو 100 لٹہِ ولا حول ولا قوة الا باللہ، پٔرِو 100 لٹہِ حسبنا اللہ و نعم الوکیل، پٔرِو 100 لٹہِ درودِ پاک، پٔرِو 100 لٹہِ، یعنی ییٖژاہن بہرحال وسعت تہٕ وقت آسہِ، کٔر اکھ مقدار متعین، 100 لٹہِ نہٕ کینٛہہ، 15 لٹہِ، 15 نہٕ کینٛہہ، 10 لٹہِ، پٔرِو یِم تسبیحات میانیو بیٹاو، پٔرِو میانیو بیٹیو یِم تسبیحات۔ تمہِ بعد کانٛہہ وقتا کوٚر مقرر، سارنٕے کٔر قرآنِ مقدس حوالہٕ، کٔرِو سا 10 منٹن میانیو بیٹیو تہٕ میانیو اولادو تلاوت تُہۍ۔ یہِ چھُ ماجہِ ذمہ دٲری۔ اور تمہِ بعد کانٛہہ وقت کوٚر مقرر، کانٛہہ کتاب تھٲو، یتھ منٛز عفت و پاک دامنی ہُنٛد درس آسہِ آمُت دِنہٕ، یتھ منٛز صحابیاتن ہٕنٛز زندگی ٲس آمٕژ بیان کرنہٕ، یتھ منٛز نمازِ ہٕنٛدۍ مسٲیل آسن، یتھ منٛز دینٕکۍ بُنیٲدی احکام آسن بیان آمٕتۍ کرنہٕ۔ مثلاً حضرت تھانوی علیہ رحمہ سٕنٛز بہشت زیور ہر گرس منٛز گٔژھ آسٕنۍ۔ میٲنۍ چاہت چھِ ہر خاتوٗن گژھِ کم سے کم پانٛژِ شیٚیہِ لٹہِ تتھ مطالعہ کرٕنۍ۔ اس لیے تتھ منٛز چھِ خواتیٖنن متعلق سٲری تقریباً بُنیٲدی احکام آمٕتۍ بیان کرنہٕ۔ یِم صحابیاتن متعلق کتاب آیہِ لیکھنہٕ، تِہنٛز زندگی، تِہُنٛد لباس، تِہُنٛد حیا، سُہ گژھِ ہا بہرحال والدہ پننٮ۪ن اولادن تام واتناوُن سُہ پیغام۔ ٹھیٖک چھُ، کٲنٛسہِ چھُ والدہ چھُنہٕ تگان اردوٗ پرُن کینٛہہ، گرس منٛز ونے کٲنٛسہِ بیٹی، ژےٚ چھُے تگان بیٹی پرُن، بوزناو مےٚ ژٕ یِم واقعات۔ پتہٕ وٕچھِو گرس منٛز کُس انقلاب یی ہے۔ میانیو ماجہِ بیٚنیو، آز چھُ مصیبت، سٲری گرٕ پریشان، ہر بستی پریشان، بلکہ امت مسلمُک فرد فرد چھُ آز پریشان، سٲری چھِ پریشان۔ وجہ کیٛاہ؟ بس بغاوت، نافرمٲنی۔ گرن منٛز چھُنہٕ قرار انسانن کینٛہہ۔ کالہٕ آسان اکھ مسلہٕ، سُہ اکھ نِوان سارٹ آوُٹ کٔرِتھ، بیٛاکھ مسلہٕ کھڑا گژھان، بیٹی ہُنٛد مسلہٕ حل گژھان، بیٹا سُنٛد کھڑا گژھان، بیٹا سُنٛد حل گژھان، پننہِ ذاتُک کانٛہہ مسلہٕ کھڑا گژھان۔ میانیو ماجیو بیٚنیو، اللہ تعالیٰ یوٚتام نہٕ مہربان گژھِ، توٚتام چھِ یِمنٕے مسٲیلن منٛز اَسہِ زندگی گُزارٕنۍ، یوٚتام نہٕ سُہ أسۍ رٲضۍ کرون۔ اور یتھ گرس منٛز یِم چیٖز آسن، یتھ گرس منٛز نمازن ہٕنٛز پابندی آسہِ، یتھ گرس منٛز روزانہ تسبیحات آسن یِوان پرنہٕ، یتھ گرس منٛز روزانہ اللہ اللہ آسہِ یِوان کرنہٕ، یتھ گرس منٛز تلاوت آسہِ، یتھ گرس منٛز پاک دامنی آسہِ، یتھ گرس منٛز دعا آسن، والدہ آسہِ دپان پننٮ۪ن اولادن، 5 منٹن کٔرِو زارٕ پار۔ کانٛہہ مسلہٕ آسہِ گرس منٛز کھڑا گوٚمُت، کانٛہہ آسہِ پریشان، کٲنٛسہِ آسہِ نہٕ صحت ٹھیٖک کینٛہہ، سارنٕے اولادن آسہِ یہِ امی جمع کران، میانہِ اولادو، ڈاکٹر گوٚو بعد میں، دوا گوٚو بعد میں، سارے تدابیر گٔے بعد میں، گۄڈٕ کھٹکھٹاوو پننِس مالکہٕ سُنٛد در أسۍ۔ گۄڈٕ کرو تٔمِس زارٕ پار، آسن یِم معصوٗم بچہِ تہِ پننہِ معصوٗم زبٲنۍ سۭتۍ پننِس پروردگارس پُکاران، میانہِ مولا، فلٲنی میانہِ امی چھِ تکلیف، میٲنِس ابوس چھِ یہِ پریشٲنی، میانہِ فلٲنی سسٹرس چھِ یہِ پریشٲنی۔ موج آسہِ ہا، بہرحال سۄ تہِ آسہِ ہا رۄبس پنٕنۍ پٲٹھۍ زارٕ پار کران، یہِ معصوٗم بچہِ آسن زارٕ پار کران، اور یہِ گریُک یہِ سورُے افراد آسن رۄبس بہرحال امہِ مسلہٕ خٲطرٕ زارٕ پار کران۔ کِتھ پٲٹھۍ کرِ نہٕ پروردگار مہربٲنی اَسہِ؟ مگر میانیو ماجیو بیٚنیو، سارے تدابیر کرو اختیار، مگر پروردگار سٕنٛز اطاعت و بندگی کرو نہٕ کینٛہہ، بلکہ غضب بالائے غضب چھُ۔ ییٚمہِ ساتہٕ کانٛہہ خاتوٗن بٮ۪مار چھِ گژھان، گۄڈٕ چھِ بن ٹھن سور کر سا ڈاکٹر صٲبس نِش تشریف نِوان پتہٕ۔ یہِ گوٚو غضب بالائے غضب۔ یۄس یہِ بٮ۪مٲرۍ نٲزِل گٔے، یُس یہِ مُصیٖبت نٲزِل گوٚو، یہِ گوٚو کُنہِ گۄنہٕکہِ سبب۔ اور پتہٕ چھِس أسۍ بیٛاکھ گۄناہ مزیٖد کران، تہٕ اتھ چھِ أسۍ مزیٖد کیٛاہ دِوان حظ؟ اضافہٕ کرناوان۔ اللہ تعالیٰ کٔرِن رحم سانٮ۪ن حالن تہِ اور اَسہِ کٔرِن سارنٕے اللہ تعالیٰ صحیح سونٛچ تہِ عطا۔ میانیو ماجو بیٚنیو، بہٕ چھُس عرض کران تۄہہِ، یہِ نظام بنٲیِو تُہۍ پننٮ۪ن گرن منٛز۔ تُہۍ کٔرِو عہد ییٚتی، اس لیے غفلت گٔے واریاہ زیادٕ، واریاہ زیادٕ غفلت گٔے۔ خبر کۭتیاہ مُسلمان یِم مُرتد گٔے، اللہ تعالیٰ بچٲیِن۔ خبر کۭتیاہ نوجوان بچی یِہنٛز عفت پامال گٔے۔ خبر کۭتیاہ لۄکٕٹۍ لۄکٕٹۍ معصوم بچہِ یِہُنٛد ذہن آو بگاڑنہٕ۔ اس لیے چھُ میانیو ماجو بیٚنیو، ییٚمہِ اُمتٕچ کایا تُہنٛدنٕے اتھن منٛز۔ اگر تُہۍ تھوڑا حساس تہٕ بیدار گٔژھِو، تُہۍ ہیٚکِو اُمتٕچ کایا پلٹٲیِتھ۔ یہِ چھُ ونان تِم سٲنۍ اکابریٖن کینٛہہ کہِ اگر خاتوٗن بنہِ، اگر خاتوٗن متوجہ گژھِ، سُہ ہیٚکہِ گرسٕے پلٹٲیِتھ، گرٕچ کایا ہیٚکہِ سۄ تبدیٖل کرنٲیِتھ۔ اگر مرد چھُنہ ونان، مرد بنا تو فرد بنا، پتہٕ کیٛاہ چھِ ونان؟ خاتوٗن عورت بنی تو، چھِنہ اللہ وٲلۍ سُہ لفظ استعمال کران؟ یِم چھِ مولوی صٲب یاد؟ یِم چھِ کیٛاہ تام ونان، مرد بنا تو فرد بنا، عورت بنی تو۔ بہرحال، یعنی یہِ مقصد چھُ یِہوٚے کہِ اگر خاتوٗن بہرحال متوجہ گژھِ، خاتوٗن اگر حساس گژھِ، سۄ نی گرُک گرے تبدیٖل کٔرِتھ، گرُک گرے تہِ تبدیٖل کٔرِتھ۔ گرس منٛز چھُنہٕ کانٛہہ مرد نٮ۪ماز پران کینٛہہ، نانگڑ لاگٮ۪س۔ خواتیٖنن تگان چھِ نانگڑ لاگٕنۍ، بٔچِیَن تگان نانگڑ لاگٕنۍ، گرٕ واجٮ۪ن تگان نانگڑ لاگٕنۍ، گرٕ وٲلِس ماننٕے چھَس نہٕ، مےٚ چھُ یہِ کٲم کرناوٕنۍ، نہ مےٚ چھُ فلٲنی چیٖز حاجت۔ اگر تٔمِس وُسعت تہِ آسہِ نہٕ، میانیو ماجو بیٚنیو، یِم چھِ بہرحال تۄہہِ سارنٕے یِم چیٖز معلوٗم، سۄ چھِ تٔمِس مجبوٗر کران سُہ چیٖز اننہٕ خٲطرٕ۔ تِتھ پٲٹھۍ چھَس نانگڑ لاگان، یا بیٹی آسہِ کانٛہہ چیٖز حاجت، سۄ چھِ تِتھ پٲٹھۍ پننِس والد صٲبس نانگڑ لاگان، پننِس برادرس نانگڑ لاگان، تہٕ بہرحال سۄ کٲم چھِ سۄ کرنٲیِتھ نِوان۔ میانیو ماجو بیٚنیو، آز تام روٗدۍ أسۍ دُنیا باپتھ۔ فلٲنی چھُ مےٚ زیور ضروٗرت، مےٚ چھُ فلٲنی لباس ضروٗرت، مےٚ چھُ فلٲنی چیٖز ضروٗرت، تہٕ کرناوان چھِ أنٛزراے تِم کامہِ أسۍ، دُنیٲوی کامہِ أنٛزراے۔ میانہِ ماجہِ بیٚنیو، کۭژاہ مُبارک سۄ خاتوٗن یۄس روشہِ پننِس مردس دیٖنہٕ باپتھ۔ ژٕ چھُکھ نہٕ نٮ۪مازٕے پران، ژٕ چھُکھ نہٕ مسجدٕے گژھان، بیٹا ژٕ چھُکھ نہٕ پرنٕے نٮ۪ماز، ابوٗ ژٕ چھُکھ نہٕ مےٚ نٮ۪مازٕے پران، برٛدر ژٕ چھُکھ نہٕ نٮ۪مازٕے پران۔ میانہِ ماجہِ بیٚنیو، روشو تہِ بہرحال ہر کانٛہہ تدبیٖر کرو اختیار، تہٕ بہرحال اگر متوجہ گژھو، گرُک گرے بنہِ دیٖندار، سورُے گرٕ بنہِ دیٖندار۔ بیٹا چھُنہٕ نٮ۪ماز پران کینٛہہ، بیٹا امی دِیی نہٕ أزکہِ بعد ژےٚ بتہٕ کینٛہہ۔ برٛدر جی، چٲنۍ سسٹر کرِ نہٕ ژےٚ سۭتۍ کتھ کینٛہہ، ژٕ چھُکھ نہٕ نٮ۪مازٕے پران۔ میانہِ ماجہِ بیٚنہِ، وٕچھِو، تدابیٖر کٔرِو اختیار تُہۍ، تُہۍ وٕچھِو گرٕچ کایا پلٹیا کِنہٕ کِہیٖنۍ۔ اس لیے چھُ بہرحال پننِس گرس متعلق متوجہ گژھُن، نٮ۪مازن پابندی، خۄد پننہِ نٮ۪مازِ حفاظت تہٕ رٲچھ کرٕنۍ، اور بیٚیہِ چھِ چاہت نہٕ کینٛہہ، پوٗرٕ کوٗشش کرٕنۍ کہِ میانہِ گرُک اکھ اکھ فرد گژھِ باصلات آسُن۔ ہر کانٛہہ میانہِ گرُک فرد گژھِ اللہ تعالیٰ ہس برونٛٹھ کنہِ پنٕنۍ عزتٕچ پیشانی جُکاون وول بنُن، ورنہ چھُ قیامتُک دۄہ رسوٲیی۔ قرآنِ پاکس منٛز چھُ، ییٚمہِ دۄہ اللہ تعالیٰ ساق ظٲہِر کرِ، یعنی پنڈلی، بہرحال کیٛاہ آسہِ اللہ تعالیٰ سُنٛد بہرحال نظام، تہٕ کیٛاہ چھُ قرآنِ پاکس منٛز، ییٚمہِ ساتہٕ سُہ ساق ظٲہِر گژھِ، یوم یکشف عن ساق ویدعون الی السجود، پتہٕ یِن بہرحال سٲری گژھن سر بسجود، سٲری تمام کائناتٕکۍ انسان۔ البتہ سُہ انسان ہیٚکہِ نہٕ سجدٕ کٔرِتھ کینٛہہ یُس انسان دُنیاہس منٛز جُکان اوس نہٕ کینٛہہ، یُس نہٕ دُنیاہس منٛز نٮ۪ماز اوس پران کینٛہہ، تٔمِس دِیہِ نہٕ پروردگار، فلا یستطیعون، سُہ نہ سا ہیٚکہِ سجدٕ کٔرِتھٕے، تٔمِس گژھِ کمر سخت بٔنِتھ، سُہ کرِ ہا کوٗشش، بہٕ ہسا کرٕ سجدٕ، بہٕ ہسا کرٕ سجدٕ، ہاے سٲرٕے کائنات جُکے، سٲری خواتیٖن چھِ سجدس منٛز، سٲری مرد چھِ سجدس منٛز، بہٕ تہِ کرٕ ہا سجدٕ۔ البتہ رب فرمان ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، یا یہِ وَنو کرن دِیَس نہٕ پروردگار کینٛہہ۔ وجہ کیٛاہ؟ رب فرمان یدعون الی السجود، أمِس ٲسۍ دَپان سجدٕ کر، نٮ۪ماز پَر، یہِ اوس صحیح سالم تہِ، أمِس ٲس صحیح تندرستی تہِ حٲصِل، یہِ ہیٚکہِ ہا نٮ۪ماز پٔرِتھ، یہِ ہیٚکہِ ہا سجدٕ کٔرِتھ، یہِ ہیٚکہِ ہا میٲنۍ بندگی کٔرِتھ، البتہ یہِ اوس نہٕ کران کینٛہہ۔ وۄنۍ کرِ ہے، أسۍ دِموس نہٕ کرنہٕ کینٛہہ۔ پتہٕ کیٛاہ گژھِ؟ خاشعة ابصارہم، رب فرماوان أمۍ سٕنٛز چشمہٕ جُکن، بُتھ بِگڑٮ۪س، رویہِ سیٲہی گژھٮ۪س کٲشِر پٲٹھۍ، اور ترہقہم ذلہ، اکھ جُکنس چشمہٕ تہِ اور بیٚیہِ گژھٮ۪س ذلت طٲری۔ اللہ تعالیٰ بچٲیِن۔ جہنمی گژھن جہنمس منٛز، جنتین ونن تِم، ہو جنتی، تۄہہِ چھُوا معلوٗم أسۍ کیٛازِ گٔے جہنمس منٛز؟ سوال بعد۔ قالوا لم نک من المصلین، أسۍ نہ ٲسۍ نہٕ نٮ۪مازٕے پران۔ یہِ سسٹر، یہِ ٲس نٮ۪ماز پران، یہِ جنتس منٛز، ہاے مےٚ ٲس بدنصیٖبی، مےٚ اوس فون، مےٚ اوس ڈسکو سوار گوٚمُت، مےٚ اوس فلٲنی گندگی سوار گٔمٕژ، یہِ ٲس مصلیٰ بچھٲیِتھ نٮ۪ماز پران، البتہ بہٕ ٲسٕس نہٕ پران کینٛہہ، اس لیے چھُس بہٕ جہنمس منٛز بھُگتان سزا۔ اس لیے چھُ میانیو ماجو بیٚنیو نٮ۪مازن پابندی کرٕنۍ۔ بہرحال، یہِ گژھِ طویل وۄنۍ بیان۔ دوٚیِم چیٖز فرمو نبی پاک علیہ الصلوۃ والسلام، وصامت شہرہا، بیٚیہِ تھٲیِن خواتیٖن أکِس رٮ۪تس روزٕ، یعنی رمضان کِس رٮ۪تس۔ تہٕ الحمدللہ اتھ منٛز چھِ أسۍ پابندی کران، کانٛہہ کوتٲہی چھنہٕ اتھ منٛز گژھان کینٛہہ۔ البتہ وۄنۍ رمضان لوٚگ گُزرنہِ، البتہ تُہۍ تھٲیِو یہِ مسلہٕ یاد کٔرِتھ کہِ خواتیٖن چھِ أکِس مسلس منٛز غفلت کران۔ سُہ گوٚو کہِ پننٮ۪ن اولادن چھنہٕ تمہِ ساتہٕ بیدار کران کینٛہہ۔ یہِ چھُ معصوٗم بچہٕ، یہِ چھُ آبہٕ پھیوٚرُے، بیٹا شۄنٛگ، شۄنٛگ، تھپھ تھپھ کٔرِتھ چھِ تٔمِس شۄنٛگناوان، یا تِتھ پٲٹھۍ چھِ ژوٗرِ ژوٗرِ وۄتھان کہِ أمِس بچس گژھِ نہٕ پتہ لگٕنۍ کینٛہہ کہِ سحرس ؤژھ میٲنۍ امی۔ یہِ چھُ ظُلُم میانیو ماجو اولادن سۭتۍ۔ سٲنۍ اکابر چھِ لیکھان، اگر کٲنٛسہِ خاتوٗن یہِ دۄد آسہِ اولاد چٮ۪وان، تٔمِس تہِ کٔرِن بیدار، تٔمِس اولادس تہِ، اور تَمہِ ساتہٕ یِنَس اکھ زٕ گونٛٹھ دۄد، نہ حظ مولوی صٲب، أمِس کیٛاہ روزدر چھا روزُن؟ یہِ کیٛاہ سمجھان رمضان کیٛاہ گوٚو؟ میانہِ ماجہِ بیٚنہِ، أمِس چھُنہٕ روزدر روزُن کینٛہہ۔ البتہ ییٚمہِ ساتہٕ أمِس معصوٗم بچس اَمہِ ساتہٕ سحر وقتس دۄد یی دِنہٕ، أہنٛدِس دِل و دِماغس منٛز گُسہِ یہِ کتھ کہِ رمضان چھُ اکھ عظیٖم رٮ۪تھ آسان مُسلمانن۔ أمۍ ترٛایہِ نہٕ روزٕ کینٛہہ، یہِ سمجھِ کُفر روزٕ ترٛاونس۔ یِتھ پٲٹھۍ آز بہرحال 30 وُہٕرۍ، 35 وُہٕرۍ، 40 وُہٕرۍ، تِم نہٕ روزدارٕے روزان۔ وجہ کیٛاہ؟ والدینو چھِ غفلت کٔرمٕژ تِمن سۭتۍ۔ غفلت کٔرٕکھ۔ اکھ دیٖندار گرٕ چھُ اَسہِ بہرحال پڑوسس منٛز، تِمن چھُ اولاد تقریباً 40 وُہُر، تٔمِس اوس والد صٲب واریاہ دیٖندار، البتہ سُہ چھُنہٕ 40 وُہُر تہِ ہٮ۪کان روزدار روٗزِتھ کینٛہہ۔ وجہ کیٛاہ؟ بس یِہوٚے خُشک دیٖندٲری، میون اولاد چھُ معصوٗم، ژھۄکھ لگٮ۪س، ژھۄکھ لگٮ۪س۔ میانہِ ماجہِ بیٚنہِ، اوے کوٚر مےٚ عرض، ہر کانٛہہ بچہٕ ٲسِن سحر وقتس بیدار کران، اگر دۄد تہِ آسہِ چٮ۪وان، کٔرِہُن بیدار، تاکہِ أمِس گژھِ رمضانٕچ اہمیت حٲصِل گژھٕنۍ، أہنٛدِس دِل و دِماغس منٛز گژھِ رمضانٕچ اہمیت گُسٕنۍ۔ اور یِم معصوٗم بچہٕ چھِ، 2 وُہٕرۍ، 3 وُہٕرۍ، تِمن دوٚپ، بیٹا، سحر چھُ کھیوٚن، رمضان چھُ، یوٗ چھُ اَسہِ پٮ۪وان کرُن، اَسہِ چھُ افطارس تام پٮ۪وان۔ بہرحال، تِم سمجھٲے پنٕنۍ پٲٹھۍ، کِتھ پٲٹھۍ ہیٚکِو سمجھٲیِتھ تُہۍ۔ اگر باسہِ کٲنٛسہِ بچس متعلق، یہِ ہیٚکہِ 2 گھنٹہٕ روزدار روٗزِتھ، یعنی فاقت روٗزِتھ، تھوٚو 2 گھنٹن، بیٹا، بس ژےٚ چھے 2 گھنٹن روزدار روزُن۔ کٲنٛسہِ بس 3 گھنٹن، کانٛہہ 4 گھنٹن۔ تہٕ بہرحال، یِمن بنوو عادت ڈول یِمن۔ اکھ دۄہ واتہِ، یِم آسن بالغ گژھنَے، یِم آسن پوٗرٕ رٮ۪تھ انشاءاللہ دران۔ مگر ییٚمہِ ساتہٕ أسۍ بیدارٕے کروکھ نہٕ، تہٕ بہرحال یِمن چھُ پتہٕ دُشوار گژھان روزٕ تھاوٕنۍ۔ بچین متعلق تہِ چھِ أسۍ یِہوٚے کوتٲہی کران، اولادن متعلق تہِ۔ اس لیے چھُ میانیو ماجو بیٚنیو سورُے گران بیدار کرُن، سورُے گران بیدار کرُن۔ اکھ غفلت چھِ یہِ۔ دوٚیِم غفلت، خواتیٖنن یُس ماہانہ عذر آسان چھُ، یُس رٮ۪تُک تکلیٖف آسان چھُ، تتھ درمیان چھنہٕ روزٕ تھاونہِ، یہِ چھِ طے شُدہ کتھ، حرام تہٕ ناجٲیز چھِ۔ البتہ اکھ چیٖز چھُ یتھ منٛز غفلت چھِ گژھان خواتیٖنن، سُہ گوٚو یِم ایام خواتیٖنن رمضانس دوران پٮ۪وان چھِ، پتہٕ چھِنہٕ تِمن ایامن قضا یِوان کرنہٕ کینٛہہ۔ اکثر خواتیٖنن ہُنٛد حال چھُ یِہوٚے، تُہُنٛد کیٛاہ چھُ اللہ تعالیٰ چھُ بہتر زانان۔ البتہ بہرحال تقریباً چھُ یی حال سانہِ کٔشیٖرِ ہُنٛد۔ تِم رمضانٕکۍ ایام چھِنہٕ پتہٕ قضا یِوان کرنہٕ، حالانکہ یہِ چھُ لٲزم، ییٖتیٛاہ ایام رمضانس دوران پیٚیہِ، کٔژ ژور پیٚیہِ نا، پانٛژھ پیٚیہِ نا، زیادٕ کھۄتہٕ زیادٕ ہیٚکن 10 دۄہ پٮ۪تھ۔ یہِ تہِ چھُنہٕ مسٲیلٕے چھِنہٕ معلوٗم خواتیٖنن، تہٕ بہرحال اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے رحم۔ وۄنۍ 10 دۄہ تہِ ہیٚکن زیادٕ کھۄتہٕ زیادٕ پٮ۪تھ۔ بعض خواتیٖن چھِ سورُے رمضان ترٛاوان، وجہ کیٛاہ؟ مےٚ چھُم تکلیٖف۔ میانیو ماجو بیٚنیو، کٕہٕنۍ تہِ تکلیٖف چھُنہٕ، تکلیٖف چھُ زیادٕ کھۄتہٕ زیادٕ روزان 10 دۄہن۔ حدیٖثس منٛز چھُ، "اکثرہ عشرہ"، امہِ تکلیٖفٕکۍ زیادٕ کھۄتہٕ زیادٕ ایام چھِ 10 دۄہ۔ بس 10 دۄہ گٔے مُکمل، غسل کوٚر، نماز کرِ ادا اور روزٕ تھایہِ۔ نہ حظ، مےٚ چھُم تکلیٖف جٲری، سُہ چھُنہٕ سُہ تکلیٖف کینٛہہ، ییٚمہِ تکلیٖف کہِ وجہ سۭتۍ انسانس پٮ۪ٹھ نماز تہٕ روزٕ حرام گژھِ۔ تہٕ بہرحال، یہِ چھُ الگ چیپٹر اکھ، تہٕ بہرحال کُنہِ دۄہ بوٗزِو کٲنٛسہِ عالمس نِش یا کٲنٛسہِ عالمس نِش یِم مسٲیِل، یِم چھِ واریاہ نہایت ضروٗری، اتھ متعلق چھُ واریاہ غفلت گژھان۔ اس لیے تھٲیِو یہِ مسلہٕ ییٚتی یاد کٔرِتھ کہِ 10نٕے دۄہن ہیٚکہِ تکلیٖف روٗزِتھ، 10 دۄہہِ بعد چھُنہٕ کِہیٖنۍ تہِ وٕچھُن چھا یا نہ چھا، بس غسل کٔرِتھ نماز اور پنٕنۍ اعمال انجام دِنۍ۔ بیٚیہِ چھُ بیٛاکھ مسلہٕ کہِ ایام، یِم تکلیٖفٕکۍ ایام چھِ آسان، سانہِ ماجہِ بیٚنہِ چھَنہٕ اتھ تکلیٖف کٮ۪ن ایامن درمیان کٕہٕنۍ تہِ عملہ کران، خاموش بالکل۔ یِم دَپان شاید چھُ سٲرسٕے اسلامسٕے آمٕژ مےٚ پٮ۪ٹھ وۄنۍ بین لگاونہٕ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کِہیٖنۍ تہِ کٔرِتھ۔ اگر مےٚ الگٲفن اللہ تہِ درٛاو، بس مےٚ چھُم پتہٕ پٲکی بعد توبہٕ کرُن، مےٚ کیازِ کریاو یہِ لفظِ اللہ پننہِ زبٲنۍ سۭتۍ ادا۔ ییٚتہِ تھٲیِو سبقٕکۍ پٲٹھۍ یاد کٔرِتھ میانیو ماجو بیٚنیو، یِم ایام چھِنہ تکلیٖفٕکۍ آسان، چاہے سُہ ماہوری تکلیٖف چھا، چاہے ولادتُک تکلیٖف چھا، یِمن تکلیٖف کٮ۪ن ایامن درمیان چھِ شریعت ٹوٹل ٲٹھ چیٖز حرام کران خاتوٗن پٮ۪ٹھ۔ کٔژ چیٖز؟ ٲٹھ چیٖز چھِ منع آمٕتۍ کرنہٕ۔ گۄڈٕنیتھ نماز پرٕنۍ چھِ حرام، روزٕ تھاونہِ چھِ حرام، قرآنِ پاکٕچ زبٲنی تلاوت کرٕنۍ حرام، قرآنِ پاکس تھپھ کرٕنۍ تہِ حرام، کعبۃ اللہس طواف کرُن حرام، ایامن درمیان مسجد پاکس منٛز دٲخل گژھُن حرام۔ مکتبس منٛز ہٮ۪کو گٔژھِتھ، اگر حمام چھُ مسجد پاک نٮ۪بر، تتھ منٛز ہٮ۪کو بِہِتھ۔ تہٕ بہرحال یِم شےٚ چیٖز اور بیٚیہِ یِم نکاح واجنہِ خواتیٖن چھِ، تِمن سۭتۍ چھِ زٕ چیٖز بیٚیہِ تعلق تھاوان، تِم کرٕ نہٕ بہٕ بیان کینٛہہ۔ بیٚیہِ کرٕ بہٕ یِم شےٚ چیٖز عرض: نٮ۪ماز پرٕنۍ منع، روزٕ تھاونہِ منع، تلاوت کرٕنۍ منع، قرآنِ پاکس تھپھ کرٕنۍ منع، طوافِ کعبہ منع، اور یِتھے پٲٹھۍ مسجد پاکس منٛز دٲخل گژھُن چھُ منع۔ یِم شےٚ چیٖز تہٕ بیٚیہِ زٕ چیٖز یِم خواتیٖنن سۭتۍ، بانِکاح خواتیٖنن سۭتۍ تعلق تھاوان، امہِ سوا چھُ ہر کانٛہہ چیٖز بالکل جٲیز۔ مثلاً اللہ اللہ کٔرِن، درودِ پاک پٔرِن، بیاناتن منٛز ہیٚکہِ یِتھ، دیٖنی کِتابن ہیٚکہِ مُطالعہ کٔرِتھ، یِتھے پٲٹھۍ بہرحال میانیو ماجیو بیٚنیو دُعا ہیٚکو مٔنگِتھ، باقٕے سورُے عمل ہیٚکو أسۍ انجام دِتھ، کُنی چھَنہٕ پابندی۔ بلکہِ علماء چھُ اکھ مستحب عمل لیٚچھمٕژ یِمن ایامن دوران، خاتوٗن ییٚمہِ ساتہٕ یہِ تکلیٖفٕکۍ ایام آسن، تہٕ فرمووُکھ تمہِ ساتہٕ یُتھُے نٮ۪مازِ ہُنٛد وقت آسہِ واتان، یہِ خاتوٗن ٲسِن وضوٗ کران، پتہٕ ٲسِن مُصلیٰ بِچھاوان، اور یوٗتاہ ٹایم أمِس نٮ۪ماز پرنس اوس لگان، تیٖتِس ٹایمس بِہِن مُصلیٰہس پٮ۪ٹھ، درودِ پاک پٔرِن، تسبیحات کٔرِن اور بیٚیہِ کٔرِن دُعا، تاکہِ یۄس نٮ۪مازِ ہٕنٛز عادت چھِ، یہِ روزِ أمِس برقرار۔ ییٚلہِ وۄنۍ 5، 8 دۄہہِ بعد یی، أمِس گٔژھ نہٕ مٔشتھٕے گژھٕنۍ نٮ۪ماز، أمِس گژھِ نہٕ پتہٕ اُکتاہٹ گژھٕنۍ محسوٗس کینٛہہ۔ اس لیے یہِ عادت برقرار تھاونہٕ خٲطرٕ چھُ أمِس بہتر مُصلیٰ بِچھٲوِتھ ٲسِن یہِ تسبیحات پران۔ تہٕ بہرحال، اس لیے چھِ قضا کرٕنۍ میانیو ماجیو بیٚنیو۔ اگر تۄہہِ رمضان روزٕ چھِ وٕنۍ قضا کرنَے، یعنی یِم پٔتمٮ۪ن رمضانن ہٕنٛدۍ، اس لیے کٔرِو غور پننہِ زندگی۔ فلٲنی ؤری گٔیَس بالغ، آز تام گُزرے ییٖتیٛاہ رمضان مےٚ بلوغت بعد، پانٛژھ رمضان گٔیا، شےٚ گٔیا۔ گۄڈٕنِکِس رمضانس منٛز پیٚیِم 4 دۄہ، پتہٕ پیٚیِم بیٚیہِ 4، پتہٕ پیٚیِم 5، پتہٕ پیٚیِم بیٚیہِ 8۔ بہرحال، ییٖتیٛاہ دۄہ تِم جمع گژھن، اگر نہٕ آز تام قضا چھِ کٔرمٕتۍ کینٛہہ، نیت کٔرِو عیٖد بعد کرو تِم قضا۔ بیٚیہِ یتھ رمضانس منٛز تہِ ییٖتیٛاہ ایام پیٚیہِ، یِمن تہِ کٔرۍزیو قضا میانیو ماجیو بیٚنیو۔ اتھ متعلق گژھِ سوال قیامتٕکۍ دۄہ۔ عائشہ صدیقہ رضی اللہ عنہا بیان کران، نماز چھِ معاف، یعنی ایامن درمیان یِم نماز پیوان، تِمن چھنہٕ قضا کینٛہہ، البتہ روزن چھِ قضا ضروٗر، یِمن متعلق گژھِ سوال قیامتٕکۍ دۄہ۔ اس لیے ییٖتیٛاہ تہِ دۄہ تۄہہِ پیٚمٕتۍ چھِو زندگی بھر آز تامتھ، رمضان بعد لٲگِو اکہِ اکہِ تِم قضا کرٕنۍ۔ نیت کٔرِو، أسۍ کرو انشاءاللہ تِم قضا۔ یہِ چھُنہٕ ضروٗری کینٛہہ لگاتار درو۔ سمجھ آو، مےٚ چھِ 15 دۄہ یا 20 دۄہ یا 30 دۄہ چھِ مےٚ بہرحال درنَے۔ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ یہِ چھُ لگاتار مےٚ درٕنۍ۔ نہ، گاہے گاہے ہٮ۪کو دٔرِتھ۔ ییٚمہِ ساتہٕ تۄہہِ فرصت چھِ، تَمی ساتہٕ دٔرِو تُہۍ۔ رٮ۪تَس منٛز تھٲیتو زٕ ترٛےٚ دۄہ، ہفتَس منٛز تھٲیتو کانٛہہ دۄہا، البتہ قضا کٔرِو تِم، تِمَن منٛز مہٕ کٔرِو غفلت تُہۍ کینٛہہ۔ گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز چھُ، فرمو نبی پاک علیہ الصلوۃ والسلام، "وَأَحْصَنَتْ فَرْجَهَا"، بیٚیہِ کٔرِن خواتیٖن پننِس عزتس تہٕ ناموسس حفاظت تہٕ رٲچھ۔ تتہِ اگرچہِ لفظ بدل چھُ، بہرحال مقصوٗد چھُ یی، پننِس عزتس تہٕ بیٚیہِ ناموسس حفاظت تہٕ رٲچھ کرٕنۍ۔ خصوٗصاً یِم اَسہِ نوجوان ہمشیر تشریف فرما چھِ، تِم بوزن بغور۔ یہِ چھُ بوٚڑ بار، اللہ تعالیٰ کٔرِن رحم، اکھ مُصیبت سوار گوٚمُت اُمتس، کہِ اُمتُک یُس جوان طبقہٕ چھُ، تِہنٛز عفت تہٕ تِہنٛز پاک دامنی گٔے ختم۔ یہِ چھُ بوٚڑ بار مسلہٕ اُمتِ مسلمس۔ اس لیے چھُ بہرحال پننِس عزتس تہٕ عفتس رٲچھ تہٕ حفاظت کرٕنۍ۔ یہِ چھُ بوٚڑ بار اکھ سرمایہ پروردگارن خواتیٖنن عطا کوٚرمُت، عزت و پاک دامنی۔ میانیو ماجیو بیٚنیو، یُس یہِ پنُن عزت چھُ، پنٕنۍ جوٲنی، پنُن حسن و جمال، یہِ چھُنہٕ کٲنٛسہِ نوجوان سٕنٛدِ ہوسُک شکار بناوُن کینٛہہ۔ اتھ چھِ پوٗرٕ رٲچھ تہٕ حفاظت کرٕنۍ۔ اتھ متعلق گژھِ قیامتٕکۍ دۄہ سوال۔ حدیثس منٛز چھُ، "لا تزول قدما ابن آدم من عند ربه یوم القیامة"، ابن آدم سٕنٛدۍ قدم ٹلن نہٕ قیامتٕکۍ دۄہ کینٛہہ، یوٚتامَتھ نہٕ پانٛژن چیٖزن متعلق سوال گژھِ۔ گۄڈٕنیتھ عمرِ متعلق، تمہِ بعد "عن شبابه فيما أبلاه"، اے جوان بندی، مےٚ ٲسٕے جوٲنی دِژمٕژ، کیٛاہ کوٚرُتھ تتھ میانہِ دِژمٕژ جوٲنی ژےٚ؟ ژےٚ کٕمن کامٮ۪ن لٲجِتھ؟ میانیو ہمشیرو، بہٕ چھُسو دردٕ سان تۄہہِ عرض کران، اللہ تعالیٰ بچٲیِن اَسہِ سارنٕے۔ ییٚمہِ ساتہٕ کل قیامتٕکۍ دۄہ میانہِ زندگی ہٕنٛدۍ ورق یِن پھِرنہٕ، اور تتہِ یُتھُے میٲنۍ جوٲنی ہٕنٛدۍ ورق پھِرن، یُتھُے ورق گردٲنی گژھِ، سمجھ آوا، نامہ اعمالس، ییٚمہِ ساتہٕ میٲنۍ جوٲنی تتہِ کھُلہِ، بہٕ گژھٕ نہٕ تتہِ پشیمان تہٕ پریشان گژھُن کینٛہہ۔ سۄ جوٲنی ہٕنٛدۍ ایام گژھن نہٕ مےٚ تباہ تہٕ برباد کرٕنۍ کینٛہہ۔ تِم آسن ہوٹلن منٛز، تِم آسن پارکن منٛز، تِم آسن فلمن منٛز، تِم آسن ڈسکو ڈانسس منٛز گُزریمٕتۍ۔ یہِ چھُ تبٲہی، اللہ تعالیٰ کٔرِن۔ انسان گژھِ تِژھ جوٲنی گُزارُن، ییٚمہِ ساتہٕ پگاہ قیامتُک دۄہ ییٚمہِ سٕنٛز جوٲنی یی پیش کرنہٕ، تتہِ گژھِ خوشبوٗ پھوٗٹٕنۍ، تتہِ گژھن اعمال نیرٕنۍ، تتہِ گژھِ حیا آسُن، تتہِ گژھِ پاک دامنی آسٕنۍ، تتہِ گژھن طویل سجدٕ آسٕنۍ، تتہِ گژھِ آہ و زٲری آسٕنۍ، تتہِ گژھِ اللہ اللہ آسُن، تتہِ گژھِ جوٲنی ہُنٛد اکھ اکھ لمحہ صحیح تہٕ سلامت آسُن۔ کانٛہہ لمحہ گژھِ نہٕ مےٚ پگاہ قیامتُک دۄہ رسوا کرُن کینٛہہ۔ اسے چھُ پننٮ۪ن جوٲنین حفاظت تہٕ رٲچھ کرٕنۍ۔ اسے چھُ نبی علیہ السلام فرمو، پننِس عزتس، عفتس کٔرِن حفاظت تہٕ رٲچھ۔ یہِ چھُ وظیفہٕ دِوان نبی علیہ الصلوۃ والسلام۔ یہِ کٔرٕکھ عمل جنتٕچ بیان حضرت نبی علیہ الصلوۃ والسلام۔ اور حیا، یہِ بھی گوٚو بالکل ختم آز امت مسلمہ منٛز۔ وۄنۍ چھُنہٕ بالکل کٲنٛسہِ معلوم تہِ کینٛہہ کہِ حیا کیٛاہ چیٖز اوس۔ آز چھُ سورُے ین پٮ۪ٹھ یہِ کو ایجوکیشنُک یہِ اکھ مُصیبت امت مسلمہ پٮ۪ٹھ مسلط آو کرنہٕ۔ امہِ سۭتۍ گوٚو سٲری تمام حدوٗد آیہِ ختم کرنہٕ۔ اکوے سکوٗل، اکوے کلاس روٗم، اکوے بینچ، ییٚمہِ سایڈٕ مرد تہٕ ییٚمہِ سایڈٕ زٔنۍ، ییٚمہِ سایڈٕ بٔچی تہٕ ییٚمہِ سایڈٕ بچہِ۔ وۄنۍ کتہِ روزِ امتیاز؟ ہینڈ شیک وغیرہ یہِ سورُے چھُ آز سکوٗل منٛز گژھان۔ اللہ تعالیٰ کٔرِن رحم، سارے حیہٕچ عمارت آیہِ منہدم کرنہٕ، سارے آیہِ منہدم کرنہٕ۔ وۄنۍ چھُنہٕ امتیازٕے، یہِ چھِ زٔنۍ تہٕ یہِ چھُ مرد۔ اس لیے چھُ میانیو ماجو بیٚنیو پننِس عزتس حفاظت کرٕنۍ۔ مےٚ کوٚر عرض، یہِ چھُ بوٚڑ بار سرمایہِ، بوٚڑ بار سرمایہِ چھُ۔ ییٚمہِ ساتہٕ انگریز یتھ خطس مسلط گٔیاے، تاریخس منٛز چھُ لیکھِتھ کہِ پتہٕ نیرنہٕ وِزِ ییٚمہِ ساتہٕ تِمو کینٛژن مسلمان خواتیٖن ہُنٛد عزت پامال کٔر، تِمو دوٚپ، "نیرو، البتہ تیٚلہِ تہِ کرو کینٛہہ نتہٕ کٲنٛسہِ ہُنٛد عزت أسۍ تباہ تہٕ برباد۔" میانیو ماجو بیٚنیو، یقیٖن کٔرِو تُہۍ کہِ تاریخس منٛز چھُ لیکھِتھ، بعض خواتیٖن تِمو دیُت دۄیو دۄیو پورو پٮ۪ٹھ پان بۄن دٲرِتھ، زندگی دِژٕکھ، دوٚپُکھ، "زندگی دِنۍ چھِ گوار، مگر عزت ہٮ۪کو نہٕ کٲنٛسہِ برونٛٹھ کَنہِ پیش کٔرِتھ کینٛہہ۔" کیہرٮ۪ن منٛز لگایو مُسلمان خواتیٖنو وۄٹہٕ، دوٚپُکھ، "مارو، شہادتٕے چھِ گوار، پنُن پان گواوُن چھُ گوار، مگر پنُن عزت ہٮ۪کو نہٕ کٲنٛسہِ ظٲلمس برونٛٹھ کَنہِ پیش کٔرِتھ کینٛہہ۔" کیٛاہ گوٚو امت مسلمہ چٮ۪ن نوجوان بچین؟ تِم چھِ یورے آسان نوجوان لڑکن قریب گٔمٕژ، سمجھاوا؟ پارکن منٛز کیٛاہ کیٛاہ عجیٖب و غریٖب۔ بعضن ہٕنٛز رات چھِ فونن پٮ۪ٹھ گُزران۔ اتھ فرمو نبی پاک علیہ الصلوۃ والسلام، یہِ چھُ زنا۔ انسان سٕنٛز چشمہٕ تہِ زنا کران، زبان تہِ زنا کران، دل تہِ زنا کران، اتھ تہِ زنا کران، کھۄر تہِ زنا کران۔ دِلُک زنا کیٛاہ گوٚو؟ غٲر مرد سٕنٛدۍ خیالات پکاوٕنۍ، غلط خیالات پننِس دِلس منٛز تھاوٕنۍ۔ فرمووُکھ، یہِ ہسا گوٚو دِلُک زنا۔ کٲنٛسہِ غٲر مردس کُن شہوتٕچ نگاہ تُلٕنۍ، یہِ چھُ چشمن ہُنٛد زنا۔ اوے چھُ خواتیٖنن تہِ حُکم قرآنِ پاکن کوٚرمُت کہِ تِم تہِ گژھن پننٮ۪ن چشمن حفاظت۔ تہٕ أسۍ دپان مردنٕے یوت چھِ حفاظت، یہِ چھُ بڑٕ بیوقوف، بے حیا مرد، یہِ چھُ پننہِ أچھِ تُلان تھوٚد خواتیٖنن کُن۔ میانہِ ماجہِ بیٚنیو، خواتیٖنن تہِ چھُ حُکم تِم جُکاین پننہِ چشمو۔ قل للمؤمنات یغضضن من ابصارہن۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤنِو حظ اُمت چٮ۪ن خواتیٖنن، تِم تہِ کرن پننٮ۪ن چشمن حفاظت تہٕ رٲچھ، بیٚیہِ کرن پننٮ۪ن شرمگاہن حفاظت تہٕ رٲچھ۔ الگ حُکم چھُ، خواتیٖنن چھُ پننٮ۪ن چشمن حفاظت تہٕ رٲچھ کرٕنۍ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تِمن ونیٛاو کٔمۍ تام کہِ خاتوٗن ہُنٛد تقویٰ کیٛاہ گوٚو امی جان؟ فرموس، خاتوٗن ہُنٛد تقویٰ گوٚو کہِ نہ وٕچھ سۄ مردس اور نہ وٕچھ تٔمِس مرد۔ سۄ تہِ گٔژھ نہٕ مردس وٕچھِنۍ کینٛہہ اور تٔمِس تہِ گژھِ نہٕ مرد وٕچھُن کینٛہہ۔ یِہوٚے گوٚو خاتوٗن ہُنٛد تقویٰ۔ ابو داؤدس منٛز چھُ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ٲسۍ صحابہ کرامن درمیان۔ پتہٕ کوٚرُکھ صحابن سوال، صاحب صٲبو، مےٚ ؤنۍ تو خاتوٗن خٲطرٕ کیٛاہ چھُ ساروی کھۄتہٕ بڑکر چیٖز تہٕ بہتر چیٖز؟ سٲری صحابہ ٲسۍ خاموش، کٲنٛسہِ ہیوٚک نہٕ جواب دِتھ کینٛہہ۔ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، تِم گٔے جلدی جلدی حضرت فاطمہ الزہرا رضی اللہ عنہس۔ فرموس، فاطمہ، سٲنۍ حبیٖبن کوٚر اَسہِ سوال کہِ خاتوٗن خٲطرٕ کیٛاہ چھُ ساروی کھۄتہٕ بہتر چیٖز؟ تَتہِ چھُنہٕ جوابٕے دِوان کانٛہہ، مےٚ وَن تہٕ بہٕ وَنہٕ ہا پنٛنِس حبیٖبس جواب۔ فرموس، خاتوٗن خٲطرٕ چھُ ساروی کھۄتہٕ بڑکر چیٖز، نہ وٕچھ سۄ مردس اور نہ وٕچھ تٔمِس مرد۔ حضرت علی رضی اللہ عنہ عرض کوٚرُن، مےٚ حظ چھُ جواب معلوٗم۔ فرموس، وَن علی۔ عرض کوٚرُن، خاتوٗنہِ خٲطرٕ چھُ ساروی کھۄتہٕ بہتر چیٖز یِہوٚے کہِ نہ گژھِ سۄ مردس وٕچھِنۍ اور نہ گژھِ تٔمِس کانٛہہ مرد وٕچھُن۔ فرموس، علی، بالکل درست جواب کتہِ اوٚنُتھ؟ عرض کوٚرُن، فاطمہن ووٚن۔ فرموس، کیٛازِ وَنہِ ہا نہٕ فاطمہ؟ فإنها بضعة مني، فاطمہ گٔے میون جگر گوش۔ میانیو ماجہِ بیٚنیو، پانے کٔرتو انداز کہِ کمہِ مقام چہِ آسہٕ صحابیات، یعنی تِم آسہٕ یہِ خیال کران کہِ مرد تہِ گژھِ نہٕ اَسہِ وٕچھُن کینٛہہ اور أسۍ تہِ گژھو نہٕ مردس وٕچھنہِ کینٛہہ۔ البتہ آز عجیٖب و غریٖب حال چھُ۔ بخاری منٛز چھِ اکھ رِوایت، اُم خلاد رضی اللہ تعالیٰ عنہا، اکھ خاتوٗن، عمر رسیٖد خاتوٗن، تٔمِس گوٚو شہیٖد نیٚچوٗ أکِس جنگس منٛز۔ پتہٕ آیہِ رسول پاک صلی اللہ علیہ وسلمن نِش معلوٗم کرنہِ کہِ واقعی چھا میون اولاد شہیٖد گوٚمُت کِنہٕ کِہیٖنۍ نہٕ۔ پانے کٔرِو تصور، یِم چھِنہٕ افسانہٕ تہٕ کانٛہہ دیوانگی میانیو ہمشیرو۔ ییٚمِس انسانس اکلوتا بیٹا شہیٖد آسہِ گوٚمُت، تٔمِس خاتوٗنہِ کیٛاہ روزِ یاد؟ پردٕ، فلٲنی چیٖز، دُپٹہ وغیرہ۔ ییٚتہِ چھُ کٲنٛسہِ خاتوٗنہِ بچس تکلیٖف کران، پتہٕ چھُ شیٚش واتان، سُہ چھُ بیٹا ہسپتالس منٛز، سۄ چھِ ننہٕ ووٚڑٕے اور وۄڑٕ نٔنی آسان کوٚت وٲژمٕژ؟ تٔمِس چھَنہٕ پَیی آسان مےٚ چھُم کَلہٕ وۄڑنونُے، مےٚ چھُم نہٕ سکارف، مےٚ چھُم نہٕ دُپٹہ، مےٚ چھُنہٕ کھۄرن یہِ ہسا یہِ بوٗٹھ لٲگِتھ کینٛہہ، یِتھَے پٲٹھۍ آسان وٲژمٕژ۔ میانیو ماجو بیٚنیو، ییٚمِس اِکلوتا بیٹا شہیٖد آسہِ گوٚمُت، تٔمِس خاتوٗن ہُنٛد حال کیٛاہ چھُ؟ مگر پانے کٔرِو انداز، تِمن کیٛاہ اوس پردٕچ اہمیت دِل و دِماغس منٛز۔ اُمِ خلاد آیہِ رضی اللہ عنہا، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض بوٗز میون اولاد چھُ شہیٖد سپدیومُت، یہِ چھا صحیح؟ فرموس، ہاں بالکل اُمِ خلاد، چٲنِس بیٹاہس میلے شہادت، تِم گٔے شہیٖد۔ صحابہ کرام فرمان، اسہِ گوٚو تعجب، اسہِ وٕچھ کہِ مکمل پردس منٛز چھِ یہِ اُمِ خلاد آمٕژ، کانٛہہ کوتٲہی چھَنہٕ پردس منٛز۔ اسہِ دوٚپُس، اے اُمِ خلاد، یوٗت بوٚڑ مُصیبت آوُے ژےٚ، اِکلوتا بیٹا سپدیو شہیٖد، یتھ حالس منٛز تہِ پردٕچ رعایت، یتھ حالس منٛز تہِ مکمل پردٕ۔ اُمِ خلاد گٔیکھ متوجہ، اے صاحب صٲبو، اُمِ خلادس نا یِن زٕ مُصیبت یکجا کینٛہہ، اکھ بیٹا تہِ رایہِ، اُمِ خلادس رایا پردٕ تہِ وۄنۍ، پردٕ تہِ گواوا وۄنۍ بہٕ۔ نیٚچوٗ گووُم، البتہ پردٕ ہیٚکہِ نہٕ مےٚ چھوٗٹِتھ کینٛہہ۔ معموٗلی کانٛہہ فنکشن آسان، خواتیٖن چھِ، اللہ تعالیٰ کٔرِنۍ، میانیو ماجو بیٚنیو، سبق کٔرِو حٲصِل۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے مکمل ہدایت۔ معموٗلی کانٛہہ چیٖز آسان، أسۍ چھِ بہرحال بن ٹھن سورکر گژھان اور تمام یِم اَمہِ فنکشن منٛز یِم مرد حضرات آسان چھِ، تِم چھِ پننٮ۪ن چشمن ہٕنٛز پیاس بُجاوان پتہٕ اَمی حُسنہٕ ذٔریعہٕ۔ بلکہِ اگر تُہۍ اکھ تلخ میون جملہٕ قبوٗل کٔرِو، معٲفی منٛگہٕ بہٕ گۄڈٕنیتھٕے کہِ یۄس خاتوٗن، یۄس نوجوان ہمشیر بن ٹھن سورکر پننہِ گرِ نیران چھےٚ نا، میک اپ کیٛاہ کیٛاہ کف چھِ یِم کران، بہرحال سکن ٹایٹ چھِ أڑۍ لاگان، مس تھاوان ییٚلہِ پریس یِوان مستس کرنہٕ، یعنی پوٗرٕ بن ٹھن سورکر درٛایہِ، سۄ چھِ اکھ اعلان کران، مگر قالن نہٕ کینٛہہ، حالن۔ کیٛاہ اعلان کوٚرُن؟ اے دُنیہکیو اوباش نوجوانو، تُہۍ چھِوا پنٕنۍ ہوس بُجاوٕنۍ؟ تُہۍ چھِوا چشمن ہٕنٛز پیاس بُجاوٕنۍ؟ تُہۍ کتھ چھُ ہور گژھُن امریکہ تہٕ فلٲنی گاہ؟ تُہۍ کتھ چھُ نایٹ کلبن ہٕنٛز حاجت؟ تُہۍ کتھ چھُ بدل کُنہِ جایہِ حاجت؟ مےٚ چھُنا حُسن، مےٚ چھُنا جمال، مےٚ چھُنا جوٲنی؟ بہٕ درٛایس بن ٹھن سورکر امی موٗجوٗب، تُہۍ بُجٲیِو پنٕنۍ ہوس میانہِ حُسنہٕ تہٕ میانہِ جوٲنی ذٔریعہٕ۔ ہاں، میانیو ہمشیرو، یِہوٚے چھُ بر زبانِ حال یہِ ہمشیر اعلان کران، یۄس بے پردگی سان درٛایہِ گوٗمنہِ بازرن، سکوٗلن تہٕ کالجن منٛز۔ یِہوٚے اعلان چھُ، نوجوانو، بُجٲیِو پنٕنۍ ہوس۔ تُہۍ کوٚت چھِو اورٕ یورٕ گژھان؟ کہِ میون حُسن تہٕ میون جمال، یہِ چھُ مےٚ تۄہی خٲطرٕ پٲرومُت تہٕ شیرومُت۔ معاف کٔرۍزیو میانیو ماجہِ بیٚنیو۔ اور یۄس خاتوٗن پردٕ کٔرِتھ نیران چھِ، یۄس نوجوان ہمشیر پننِس پانس ڈانپ کر نیران چھِ، سۄ تہِ چھِ اکھ اعلان کران، اے اُمت کیو اوباش انسانو، اے دُنیہکیو اوباش ہوس پرست نوجوانو، میٲنۍ جوٲنی تہٕ میون حُسن چھُنہٕ تُہنٛدِ اوباشی باپتھ کینٛہہ، یہِ چھُ پروردگار سٕنٛز امانت مےٚ۔ تُہۍ روزِو تمام زندگی داغ، مگر میٲنِس حُسنس ہیٚکِو نہٕ فٲیدٕ حٲصِل کٔرِتھ تُہۍ کینٛہہ۔ سۄ تہِ چھِ اکھ اعلان کران اور حق تہِ اکھ اعلان کران۔ میانیو ماجہِ بیٚنیو، ؤنۍ تو کُس اعلان چھُ پسنٛد تۄہہِ؟ کیٛاہ یِہوٚے یا یِہوٚے جھنڈٕ؟ ؤلِو سا کٔرِو میانہِ ذٔریعہٕ پنٕنۍ ہوس تہٕ اور پنٕنۍ شہوت پوٗرٕ تُہۍ، بُجٲیِو پنٕنۍ ہوس میانیو ماجہِ بیٚنیو۔ نہ، نہ، مُسلمان خاتوٗن یۄس نبیَس مانن واجِنۍ آسہِ، یۄس حضرت فاطمہس مانن واجِنۍ آسہِ، حضرت فاطمہ رضی اللہ تعالیٰ عنہا، ییٚمہِ ساتہٕ حضرت نبی پاک علیہ الصلوۃ والسلامن انتقال سپدیو، پتہٕ چھِ 6 ؤرین حضرت فاطمہ حیات روزان دُنیاہس منٛز۔ اور شٮ۪نؤنی رٮ۪تن چھُ واریاہ زیادٕ غمگیٖن، اس لیے آسہِ ہے نا غمگیٖن۔ نبی علیہ الصلوۃ والسلامن سپدیو انتقال تہٕ وصال۔ حضرت فاطمہ سُنٛد شعر چھُ، صبت علی مصائب لو انها صبت علی الایام صرن لیالیا۔ اسہِ پٮ۪ٹھ گٔے تِم غم نٲزِل، فاطمہس آیہِ تِم غم پننِس والد سٕنٛدِ وصال ذٔریعہٕ۔ اگر یِم غم تہٕ یِم مُشکلات تہٕ مُصیبت آسن دۄہن پٮ۪ٹھ نٲزِل گٔمٕتۍ، دۄہ آسن راتن منٛز تبدیٖل گٔمژٕ۔ تیُتھ غم آو فاطمہس، میانیو ماجہِ بیٚنیو، اس لیے شٮ۪نؤنی رٮ۪تن غمگیٖن۔ حضرت ابابکر صدیقس ٲس گرٕ واجِنۍ اُمِ عمیس رضی اللہ تعالیٰ عنہا، سۄ ٲس شٮ۪نؤنی رٮ۪تن خدمت کران۔ اکہِ دۄہ وٕچھُن فاطمہ بے انتہا غمگیٖن، واریاہ زیادٕ غمگیٖن۔ تیوٗت غم وٕچھُن حضرت فاطمہس، اُمِ عمیس فرماوان، قریب اوس مےٚ باسیو ہلاک گژھنہٕ فاطمۃ الزہراہس یہِ غم کرُن۔ مےٚ اوس، فاطمہ، یہِ غمگیٖن کیٛاہ چھکھ ییٖژ؟ ژٕ چھکھ واریاہ زیادٕ غمگیٖن۔ میانہِ ہمشیرٕ، دِل کٮ۪ن تختین پٮ۪ٹھ تھٲیزِ یہِ جملہٕ لیکھِتھ۔ حضرت فاطمۃ الزہرا چھِ اُمِ عمیسس جواب دِوان، اے اُمِ عمیس، ژےٚ چھُے معلوم فاطمہ کیٛازِ چھِ غمزد، فاطمہ کیٛازِ بے قرار تہٕ پریشان؟ ینہٕ پٮ۪ٹھ بالغ گٔیس اُمِ عمیس، أزکِس دۄہس تام چھُے نہٕ کٲنٛسہِ وۄپر مردن میون لباس تامتھ وٕچھمُت۔ کٲنٛسہِ چھُے نہٕ میون لباس تامتھ وٕچھمُت۔ ہاے فاطمہس چھُ غم، ییٚمہِ ساتہٕ مےٚ انتقال سپدِ اور پتہٕ یی میٲنۍ چارپایی جنازٕچ پکناونہٕ، ہاے تمہِ ساتہٕ وٕچھن کینٛہہ وۄپر مرد میٲنِس کفنس، امی غمن نی فاطمہ ہلاک کٔرِتھ۔ میانہِ ہمشیرو، کۭژاہن چھُ فاطمہ ناو؟ کیٛاہ یہِ کردار فاطمی چھُ اپنومُت کِنہٕ کِہیٖنۍ نہٕ؟ کۭتیاہن چھُ عائشہ ناو؟ پگاہ اگر حضرت عائشہ صدیقان دامن روٚٹوٕ قیامتٕکۍ دۄہ، میون ناو اوسُتھ تھوٚومُت اور میون کردار اوسُتھ نہٕ اپنومُت میانہِ بیٹی کینٛہہ۔ میانہِ ہمشیرو، پننٮ۪ن زندگین پٮ۪ٹھ کٔرِو خدا را رحم، خدا را کٔرِو رحم۔ یہِ جوٲنی چھَنہٕ پروردگارن کٲنٛسہِ انسانس ہوس پرستی خٲطرٕ دِژمٕژ کینٛہہ کہِ امہِ سۭتۍ، چانہِ جوٲنی سۭتۍ بُجاین نوجوان پنٕنۍ ہوس، تِم بُجاین پنٕنۍ شہوت۔ نہ نہ، میانہِ ہمشیرو، یہِ چھُ امانت خداوندی، یہِ حسن، لتسألن یومئذ عن النعیم۔ یِمن نعمتن متعلق کرِ اللہ تعالیٰ سوال، اتھ حسنس متعلق گژھِ ضروٗر سوال میانہِ بندی۔ یہِ حسن و جمال اوس مےٚ عطا کوٚرمُت، وَن سا کیٛاہ کوٚرُتھ اتھ حسنس؟ اتھ جمالس کیٛاہ کوٚرُتھ ژےٚ؟ یہِ چھُ امتحان میانیو ماجہِ بیٚنیو۔ اتھ چھُنہٕ سڑکن ہٕنٛز زیٖنت بناوُن کینٛہہ، پنٕنۍ جوٲنی چھَنہٕ سڑکن ہٕنٛز زیٖنت بناوٕنۍ کینٛہہ، یہِ چھُنہٕ بازرُک سامان بناوُن کینٛہہ۔ قرآنس منٛز کیٛاہ چھُ؟ قرن فی بیوتکن، اے میانیو بندیو، پننٮ۪ن چار دیوارین منٛز روٗزِو، پننٮ۪ن قیام گاہن پٮ۪ٹھ روٗزِو، اور تِتھ پٲٹھۍ نیٖرِو تُہۍ یِتھ پٲٹھۍ زمانہ جاہلیتس منٛز خواتین آسہٕ نیران۔ واقمن الصلاۃ وآتین الزکاۃ، نماز کٔرِو ادا میانیو بندیو، زکوٰۃ کٔرِو ادا، واطعن اللہ ورسولہ، بیٚیہِ کٔرِو خداے تہٕ خداے سٕنٛدِس رسول سٕنٛز اطاعت و فرما بردٲری۔ اسے چھُ میانیو ہمشیرو پننِس عزتس حفاظت تہٕ رٲچھ کرٕنۍ۔ ام خلاد رضی اللہ عنہا کتھ حالس منٛز اور کوٗتاہ پردُک خیال تِمن۔ اسے چھُ پننٮ۪ن جوٲنین حفاظت کرٕنۍ۔ ہارون رشید علیہ رحمہ ٲس گرٕ واجِنۍ زبیدہ، تِمن اوس گرٕ اکھ سُہ نوجوان یِوان آبہٕ ڈول تراونہٕ خٲطرٕ۔ برونٛٹھ اوس نہٕ یہِ نلکہٕ سسٹم وغیرہ کینٛہہ، اوس پٮ۪وان کیہریو پٮ۪ٹھ آب اَنُن مشکن منٛز یا ڈولن منٛز، یا بہرحال نٔٹۍ آسن تۄہہِ تہِ وٕچھمٕتۍ، ٲسۍ نا برونٛٹھ نٔٹٮ۪ن منٛز آب اَنان گرٕ۔ تہٕ بہرحال تِمن تہِ اوس اکھ نوجوان، سُہ تہِ اوس اَنان تِہنٛدِ خٲطرٕ، گرس منٛز اوس آب تھاوان، سُہ مشکہِ منٛز اوس سُہ اَنان، بہرحال کتھ منٛز اوس اَنان۔ البتہ یُتھ سُہ دروازٕ پٮ۪ٹھ واتہِ ہے، سُہ اوس گۄڈٕ ٹھُک ٹھُک کران دروازس، اور پتہٕ اوس تیٖتِس ٹایمس انتظار کران، اگر کانٛہہ خاتوٗن أنٛدرٕ کنہِ آسہِ ہے تہٕ سۄ گژھِ ہے پردس منٛز ہٮ۪کٕنۍ روٗزِتھ، تیٖتِس ٹایمس اوس انتظار کران یہِ نوجوان۔ اکہِ دۄہ چھُ زُبیدان غسل کوٚرمُت، پتہٕ چھُن پنُن مس ترٛوومُت یَلہٕ تاکہِ ہۄکھِ یہِ۔ یُتھُے یہِ نوجوان آو آبہٕ ڈول ہٮ۪تھ، أمۍ کوٚر دروازس ٹھُک ٹھُک، پتہٕ کوٚرُن انتظار۔ یہِ زُبیدہ بادشاہ باے، أمۍ أنۍ جلدی اوڑنی اور نِیِن پنٕنۍ جسمس ؤلِتھ، سورُے بدن تھوٚوُن أتھۍ منٛز چھُپٲیِتھ اتھ اوڑنی منٛز۔ سُہ نوجوان ژاو پوٗرِ کھنٛڈ، ترٛووُن آبہٕ ڈول أتی، درٛاو واپس۔ یہِ زُبیدہ چھِ نظر دِوان، یہِ چھِ وٕچھان کہِ مےٚ چھُم پٔتۍ کِنۍ مستہٕ پیوٗنٛتاہ یَلَے روٗدمُت، تَتھ چھَم نہٕ اوڑنی روٗزمٕژ کینٛہہ۔ بل أمِس چھَنہٕ یہِ پتہ کہِ تٔمۍ وٕچھا یا نہ وٕچھا، شک گوس، شاید تٔمِس نوجوانس ما آسہِ اتھ مستہٕ پیٖنتِس کُنتھ نگاہ ؤژھمٕژ۔ أمۍ کوٚر پننٮ۪ن خادماتن آلو، اے خادماو، اتہِ أنۍتو کنچی یوٗرۍ۔ تِمو أنۍ کنچی، دوٚپمَس، کیٛاہ چھُ کرُن مالکا؟ دوٚپمَکھ، مےٚ چھُو نا پٔتۍ کِنۍ یہِ مستہٕ پیوٗنٛت، یہِ نِیِو ژٔٹِتھ مےٚ۔ تِمو دوٚپُس، مس کیٛازِ ژَٹہوے؟ یہِ چھُ خاتوٗنہِ ہُنٛد حُسن، اتھ منٛز چھُ جمال خاتوٗنہِ۔ زُبیدان کیٛاہ جواب دیُت میانیو ہمشیرو؟ غورٕ سان بوٗزِو۔ بادشاہ باے ٲس، مگر کیٛاہ عفت تہٕ کیٛاہ پاک دامنی ٲس، کیٛاہ اہمیت ٲس تِمن پردٕچ دِل و دِماغس منٛز۔ دوٚپُکھ، زُبیداہس چھُنہٕ سُہ مس پننِس پانس پٮ۪ٹھ گوارٕ تھاوُن کینٛہہ، یتھ مستس کُن کٲنٛسہِ وۄپر مردٕ سٕنٛز نگاہ آسہِ ؤژھمٕژ۔ مےٚ چھُم نہٕ گوارٕ کینٛہہ۔ اوے چھُ فقہا یا سٲنۍ بُزرگ لیکھان کہِ اگر خواتیٖن پنُن پردٕ لباس ترٛاون تاپس، تتھ جایہِ چھُکھ نہٕ اجازت تاپس ترٛاونس کینٛہہ، یتھ جایہِ کٲنٛسہِ وۄپر مردٕ سٕنٛز نگاہ اتھ کُن وۄتھِ۔ پانے کٔرۍتو وۄنۍ انداز، پنُن پان پٲراوُن شیراوُن، مےٚ گژھِ یوٗت ڈیزاین آسُن، مےٚ گژھِ ییٚمہِ طرزُک لباس آسُن، اور پنٕنۍ اعضا پتہٕ ظٲہِر کرن۔ اللہ تعالیٰ کٔرِن رحم۔ کۭژاہ وعید بیان کٔر رسول اکرمو صلی اللہ علیہ وسلم، فرمووُکھ، ہرگز گژھِ نہٕ سۄ جنتس سۄ خاتوٗن یۄس پنُن پان پردٕ باوجوٗد تہِ کیٛاہ تھایہِ؟ برہنہ تھایہِ۔ بہرحال، مختلف الفاظ چھِ، کم من کاسیات عاریات، رب کاسیات، بہرحال، یہوے چھُ اتھ منٛز مسلہٕ کہِ فرمووُکھ، لن یدخلن الجنۃ، ہرگز گژھن نہٕ، تاکید در تاکید چھِ کلامس منٛز پٲدٕ کران، ہرگز گژھن نہٕ تِم خواتیٖن جنتس کینٛہہ یِمن لباس آسہِ نہٕ صحیح کینٛہہ، یِمن نیم برہنہ لباس، اَڑِ لیوٚکُے لباس۔ کۭژاہ خواتیٖن آسن یتھ مجمس منٛز تہِ، معاف کٔرۍزیو ماجو، میانیو ہمشیرو، یِمن نرِ آسن بالکل ادھورا لباس، نوٚر آسن کتتھن؟ ییٚتھن آسن نوٚر۔ یُس یہِ ہوٚس چھُ، اوٚت تامتھ چھِ خاتوٗنہِ ستر ستر۔ اگر اتھ حالس منٛز نماز پرن، نہ یی نماز۔ اگر وۄپر مردن اتھ کُن نگاہ تُج، کبیرہ گۄناہ کوٚر أمۍ خاتوٗنہِ، مرد تہِ گۄناہ گار، یہِ خاتوٗن تہِ گۄناہ گار۔ یُتُے گۄناہ چھُس جہنمس منٛز واتناونہٕ خٲطرٕ کٲفی۔ گۄڈٕ ہیوٚر یزار تھوٚمُت، مردن اوس حُکم، خواتیٖنن، اللہ تعالیٰ بچٲیِن۔ مس آسن یَلَے اور کن آسن نٔنی، یِتھے پٲٹھۍ یِم یُس گردن یہِ تہِ آسن نٔنی۔ اَڑیو چھُ آسان ٹایٹ لباس لوگمُت، یہِ تہِ چھُ أتھۍ وعیٖدس منٛز شٲمِل۔ اَڑٮ۪ن چھُ آسان کھُلہٕ ڈُلہٕ لباس مگر ٹرانسپیرنٹ، میانیو ہمشیرو، رحم کٔرِو پننٮ۪ن زندگین۔ اس لیے کٔرِو عہد تُہۍ ییٚتی کہِ بے پردگی کرو نہٕ کینٛہہ۔ پنٕنۍ جوٲنی کٲنٛسہِ نوجوان سٕنٛز اوباشی ہُنٛد شکار بناوو نہٕ کینٛہہ۔ یہِ چھُ بہرحال، یِم چھِ واریاہ دعویٰ کران گۄڈٕنٮ۪تھ سانہِ نوجوان ہمشیر، تہٕ بہرحال یِم چھِ کٲنٛسہِ ہٕنٛدِس بہکاوس منٛز یِوان۔ بہٕ کرو ییٚتی پیشگی عرض تۄہہِ میانیو ہمشیرو، واریاہ واقعات، بلکہِ سورُے دُنیا چھُ وۄنۍ یِمو واقعاتو سۭتۍ بٔرِتھ۔ کۭژاہ خواتیٖن، ساس نہٕ کینٛہہ، لچھن منٛز یِم نوجوان بچی، یِم نوجوانو پننِس بہکاوس منٛز انہِ اور پتہٕ آیہِ استعمال کرنہٕ، یِتھ پٲٹھۍ ڈسٹ بِن استعمال یِوان کرنہٕ، یِتھے پٲٹھۍ آیہِ استعمال کرنہٕ اور پتہٕ آیہِ دٲرِتھ دِنہٕ۔ وۄنۍ چھِ ودان تِم، کۭژاہ کٔر خودکشی۔ ٹھیٖک، محبتٕکۍ الفاظ وغیرہ، یہِ چھُ سورُے بالکل دھوکہٕ۔ اس لیے گژھِ پننِس عزتس حفاظت تہٕ ہرگز گژھِ نہٕ اتھ گندگی منٛز انسان مبتلا گژھُن کینٛہہ، ہرگز گژھِ نہٕ مبتلا گژھُن کینٛہہ۔ اکھ گوٚو دُنیا، سُہ چھُ تباہ گٔژھتھٕے۔ یہِ چھُ بالکل گارنٹی سان ونان، ییٚمِس خاتوٗنہِ کٲنٛسہِ وۄپر مردس سۭتۍ کانٛہہ تعلق آسہِ، زندگی چھس تباہ گٔژھتھٕے، آرام و سکوٗن چھُ زندگی ہُنٛد رٲوتھٕے۔ اگرچہِ بہرحال تمہِ ساتہٕ چھُ أمِس باسان مزٕ، لطف، اسُن، گِنٛدُن وغیرہ وغیرہ، مگر میانیو ہمشیرو، بس دیر چھِ نِکھٕچ، دیر چھِ نِکھٕچ۔ تمہِ بعد کینٛہہ گھڑی روزن خوشی منٛز، تمہِ بعد یُس عذاب خداوندی مسلط أمِس انسان پٮ۪ٹھ گژھان، الامان تہٕ والحفیظ۔ یہِ چھُ مےٚ بہرحال، اتھ پٮ۪ٹھ چھُ مےٚ اکہِ دۄہ دلیٖل تہِ دِژمٕژ۔ بہرحال، شاید چھُ مےٚ اکھ گھنٹُک اکھ بیان أتھۍ عنوانس پٮ۪ٹھٕے کوٚرمُت، نکاح بعد یِمن خواتیٖنن ہٕنٛز زندگی بالکل تباہ و برباد۔ اگر نہٕ یقیٖن چھُ یِوان، چشم دید گواہ کرو بہٕ پیش تۄہہِ میانیو ہمشیرو۔ یِمن بس کٔژن تام رٮ۪تن بس، کیٛاہ روٗد پتہٕ؟ سازگار، تمہِ بعد بس مصیبت، پریشٲنی، لڑاے، جھگڑٕ کیٛاہ تامتھ۔ اوے چھُ مےٚ کریاو پٔتمہِ لٹہِ تہِ شاید عرض ییٚتی، شاید کریاوُم کہِ یُس جج چھُنا ییٚتہِ سرینگر ییٚمیُک کورٹُک، تٔمۍ دیُت یہِ سا یہِ، شاید اوس کشمیر عظمیٰ ہس کِنہٕ کتھ تام آمُت، کہِ یِم ہسا زیادٕ کیسز چھِ سٲنِس کورٹس منٛز، تِم گٔے یِم نو نِہال، یِم نکاح گٔمٕتۍ چھِ، حال حالس منٛز یِم نکاح سپدے، یِمن 2 ؤری، 3 ؤری، 4 ؤری گٔے، ساروی کھۄتہٕ زیادٕ کیسز چھِ تَمہِ کیس۔ وجہ کیٛاہ؟ موافقتٕے نہٕ۔ ییٚلہِ گۄڈٕنیتھٕے مۄکلووُکھ سورُے، سمجھ آو اَسُن تہٕ گِنٛدِتھ، پتہٕ چھُ نکاح بعد اصل آسان انسانس ضروٗرت، مےٚ گژھِ خۄشگوار زندگی میلٕنۍ، خاندارس سۭتۍ گژھِ، یُس مےٚ مرد چھُ، تٔمِس گژھِ مےٚ سازگار روزُن۔ پتہٕ چھُ مُصیبت شروٗع گژھان۔ رۄب چھُس فرماوان، تِم چھِ سارے خوشی، تِم مۄکلے، اذہبتم، اگرچہِ جہنمیٖن، اللہ تعالیٰ فرمایہِ، اذہبتم طیباتکم فی حیاتکم الدنیا فالیوم تجزون عذاب الہون۔ اے میانہِ بندی، تِم خوشی مۄکلے پارکن منٛز تہٕ ہوٹلن منٛز، اور راتس فون کٔرۍ کٔرۍ تِم خوشی مۄکلے، تِم مۄکلایَتھ ژےٚ سارے خوشی۔ وۄنۍ کیٛاہ؟ وۄنۍ چھُنہٕ عذاب تہٕ غمو سِوٲے چانہِ خٲطرٕ کٕہٕنۍ چیٖز ییٚتہِ۔ وۄنۍ چھُ گُٹھ گُٹھ کر پتہٕ زندگی گُزاران، نہ چھِ گرِکٮ۪نٕے ہٮ۪کان ؤنِتھ اور نہ چھِ پتہٕ چھِ خودکشی تہٕ کیٛاہ کیٛاہ آسان۔ اس لیے میانیو ہمشیرو، بہٕ چھُس اولن تۄہہِ عرض کران، اس لیے مہ یِیِو کٲنٛسہِ ہٕنٛدِس بہکاوس منٛز کینٛہہ۔ یہِ جوٲنی چھِ اکھ قۭمتی سرمایہِ، قۭمتی سرمایہِ چھُ۔ اس لیے چھِ یہِ جوٲنی صحیح استعمال کرٕنۍ، صحیح امیُک اکھ اکھ لمحہ صحیح استعمال کرُن۔ اس لیے گژھِ نہٕ یہِ فیشن پرست انسان بنُن کینٛہہ۔ یِمو پینٹ شٲرٹ، بہرحال یہِ فیشن تہٕ کیٛاہ کیٛاہ اختیار کوٚر، تِمن ؤنۍ تو وۄنۍ کیٛاہ میلیو تِمن؟ کیٛاہ میلیو تِمن؟ کِہیٖنۍ نہٕ، تبٲہی سوا نہٕ کِہیٖنۍ، آخرت کی بربادی سوا نہٕ کِہیٖنۍ۔ اور یِمو سانیو دیندار ہمشیرو دیٖن اختیار کوٚر، پردٕ اور عفت کٔرٕکھ اختیار، تِمن کیٛاہ چھُٹیو؟ کانٛہہ چیٖز چھُٹیو نہٕ، عزت میلیو تِمن۔ اللہ تعالیٰ تہِ رٲضۍ، قبر تہِ آباد، آخرت تہِ آباد، دُنیاہس منٛز تہِ عزت۔ اور ہُمن کٕہٕنۍ نہ خدا رٲضۍ تہٕ نہ خدا ہی ملا، نہ وصالِ صنم، نہ ادھر کے رہے نہ ادھر کے رہے، نہ دُنیاہسٕے عزت نہ آخرتٕے آباد، سورُے تباہ و برہم۔ اس لیے چھُ یہِ الگ عنوان، انشاءاللہ اگر کُنہِ دۄہ جوان ہمشیر جمع گژھن، اتھ عنوانس پٮ۪ٹھ کرٕ بہٕ تفصیٖلی کتھ، اس لیے کہِ أمۍ نیوٗ سورُے امت مسلمہ کھوکھلا کٔرِتھ۔ یُس عشق مجازی چھُ، عشق کیٛاہ چھُ؟ حضرت فرماوان، یہِ چھُ فسق، یہِ چھِ دناءت تہٕ خباثت، یتھ منٛز از امت مسلمہ گرفتار گٔے۔ جوٲنی ہٕنٛز جوٲنی گٔے ضایع، صلٲحیت گٔے امت چہِ ضایع اور امتُک قۭمتی سرمایہِ گوٚو ضایع۔ اس لیے چھُ میانیو ہمشیرو بس پننٮ۪ن جوٲنین رحم تہٕ رٲچھ کرٕنۍ، حفاظت کرٕنۍ۔ پگاہ گژھو قیامتٕکۍ دۄہ اللہ تعالیٰ برونٛٹھ کَنہِ ہاوٕنۍ، میانہِ مولا، ژےٚ اوسُتھ جوٲنی دِژمٕژ، ژےٚ اوسُتھ حُسن دیُتمُت، ژےٚ آسَتھ مےٚ صلٲحیت عطا کٔرمٕژ، مےٚ کَرِ نہٕ چٲنِس بغاوتَس منٛز تِم استعمال کینٛہہ۔ سُہ حُسن لوگُم نہٕ چٲنِس بغاوتَس کینٛہہ، سۄ جوٲنی کٔرٕم نہٕ چٲنِس بغاوتَس منٛز استعمال کینٛہہ۔ فرما بردٲری کٔر مےٚ میانہِ مولا، دِل اوس مےٚ تہِ وَنان، سورُے ماحول اوس گنٛدٕ، مےٚ تہِ اوسُم دِل تقاضہٕ کران، مگر میانہِ مولا، تیرے خاطر گلے کا گھونٹ نامنظور کرتے ہیں۔ چانہِ خٲطرٕ نی مےٚ پنُن خوٗن، ارمانُک خوٗن کٔرِتھ، مےٚ نی سٲری ارمان چانہِ خٲطرٕ پامال کٔرِتھ۔ بس بہٕ اوسُس دپان، ژٕ گوٚژھکھ مےٚ رٲضۍ گژھُن۔ اب تو أسۍ کیٛاہ چھُ تَمہِ برونٛٹھ؟ کیٛاہ چھُ سُہ شعر؟ اب تو اس دل کو تیرے قابل بنانا ہے مجھے۔ بہرحال، کیٛاہ چھُ سُہ شعر؟ یی چھُ تَمیُک مقصد کہِ آرزوئے خون ہو یا حسرت پامال ہو، پنٕنۍ آرزوٗ، پنٕنۍ تمنا، اور یہِ تمام نیُن سورُے قربان کٔرِتھ۔ آرزوئے خون ہو یا حسرت پامال ہو، اب تو اس دل کو تیرے قابل بنانا ہے مجھے۔ بس چاہت ٲسٕس میانہِ مولس، ژٕ گژھکھ مےٚ رٲضۍ گژھُن۔ یہِ چھم چٲنۍ دِژمٕژ امانت، یہِ چھم چٲنۍ دِژمٕژ جوٲنی، یہِ چھُ ژےٚ مےٚ حسن و جمال عطا کوٚرمُت۔ بہٕ ہٮ۪کہٕ نہٕ چٲنِس بغاوتس منٛز یہِ استعمال کٔرِتھ کینٛہہ۔ اور حدیثس منٛز چھُ، بخاری منٛزٕے چھِ روایت، یِم ستھ افراد پگاہ قیامتُک دۄہ عرشہِ کِس سایس تل آسن، تتھ منٛز آسہِ مردُک سُنٛد تذکرٕ اگر چھُ، البتہ محدثین فرمان، اگر خاتوٗن تہِ کانٛہہ مرد گۄنہٕچ دعوت دی، ول سا رِلیشن تھاوو، کیٛاہ کیٛاہ تھاوو، بہرحال، تس کیٛاہ ونٮ۪س؟ انی اخاف اللہ، اے نوجوان، بہٕ چھُسے پننِس پروردگارس کھوژان، بہٕ ہٮ۪کے نہٕ گۄناہ کٔرِتھ کینٛہہ۔ یہِ خاتوٗن، یہِ آسہِ پگاہ قیامتٕکۍ دۄہ عرشہِ کِس سایس تل، دسترخوان آسہِ بِچھِتھ، یہِ آسہِ نعمتن ہٕنٛز نعمتہٕ استعمال کران اور باقٕے سورُے عالم آسہِ پریشانِ حال مٲدانِ محشرس منٛز۔ بہرحال، یہِ عنوان کرو بیٚیہِ دۄہ بیان انشاءاللہ۔ مےٚ گٔے نہٕ تشفی کینٛہہ، یہِ چھُ اہم عنوان۔ ژوٗرِم چیٖز، یِم بانِکاح خواتیٖن، تِمن فرمو حضرتو، فرموکھ، واطاعت بعلہا، تُہۍ کٔرِو پننٮ۪ن شوہرن اطاعت و فرما بردٲری، اطاعت کٔرِو پننٮ۪ن شوہرن۔ اس لیے چھُ بہرحال یِم بانِکاح خواتیٖن، اکھ لفظ بڑاو بہٕ تاکہِ مفہوٗم گژھِ اصل پٲٹھۍ ادا۔ یِم جٲیز حُکم چھِ شوہر سٕنٛدۍ، یعنی تِم احکام، سُہ حُکم کوٚر شوہرن، تِژھ کتھا ؤنِن، سۄ چھِنہٕ شریعت سۭتۍ ٹکراوان کینٛہہ، تہٕ سۄ چھِ مانٕنۍ پننِس خاندار سٕنٛز، تتھ چھِ اطاعت و فرما بردٲری کرٕنۍ۔ البتہ یِم تِہنٛدۍ حُکم، یِم تِہنٛزٕ کتھٕ ٹکرن شریعتس سۭتۍ، سۄ چھَنہٕ اپناوٕنۍ کینٛہہ، تتھٮ۪ن چھُنہٕ تٔمِس اطاعت و فرما بردٲری کرٕنۍ کینٛہہ۔ سُہ دَپہِ ہے، لِب پینٹ شٲرٹ لاگ، مٔنٛزۍ رٲژ منٛز کر ڈسکو، فلٲنی کٲم کر، کانٛہہ گۄناہ وَنہِ، کانٛہہ خلافِ شرع کٲم وَنہِ کرٕنۍ، تِمن چھُ دَپان نہ، حُسنِ خوٗبی سان چھُ تٔمِس جواب دیُن، نہ نہ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کِہیٖنۍ تہِ، بہٕ چھَس بعد میں چٲنۍ گرٕ واجِنۍ، گۄڈٕنٮ۪تھ چھَس بہٕ بنٛدی پروردگار سٕنٛز۔ البتہ یِم احکام ٹکرن نہٕ شریعتس سۭتۍ کینٛہہ، تِم گٔے مانٕنۍ، تِم گٔے اپناوٕنۍ۔ تہٕ بہرحال، تتھ تہِ چھِ اکھ فضیلت آمٕژ، خاندار گژھٮ۪س ناراض، حدیثس منٛز چھُ آمُت، نہ نماز قبوٗل، نہ روزٕ قبوٗل، نہ أمۍ سُنٛد صدقہٕ قبوٗل۔ اگر رات الگ گُزارِ، ناراض آسہِ شوہر، پوٗرٕ راتس چھُس اللہ تعالیٰ لعنت برساوان، اللہ تعالیٰ کٔرِن حفاظت تہٕ رٲچھ۔ اور بہرحال، اگر بلا وجہ ستوون، حدیثس منٛز چھُ آمُت، یۄس أمِس شوہرس ملنے والی حوٗر چھِ آسان جنتس منٛز، سۄ چھِ أمِس کرٛٮ۪کھ آسان دِوان، اے خاتوٗن، کتھ چھِ یہِ ستاوان یہِ مرد؟ یہِ چھُ چند دن کا مہمان ژےٚ نِش، تہٕ عنقریب یہِ ہسا یی دُنیا ترٲیِتھ، پتہٕ بہلاوُن بہٕ پانے یہِ، اس لیے أمِس سۭتۍ کر تہٕ حُسنِ سلوٗک ژٕ۔ اس لیے چھُ بہرحال پننٮ۪ن خاندارن سۭتۍ حُسنِ سلوٗک کرُن۔ تہٕ بہرحال، مےٚ کوٚر مختصراً عرض، اکھ گوٚو میانیو ماجہِ بیٚنیو نماز، تٔتھۍ ضمنس منٛز کوٚر مےٚ عرض پننٮ۪ن اولادن حفاظت تہٕ رٲچھ کرٕنۍ، مکمل پننٮ۪ن اولادن حفاظت کرٕنۍ۔ کانٛہہ گۄناہ، کانٛہہ گندگی گٔژھ نہٕ تِہنٛدِ زندگی منٛز دٲخل گژھٕنۍ کینٛہہ۔ افسوس چھُ گژھان، موج آسان ابیا لٲگِتھ اور بیٹی آسان پینٹ شٲرٹ لٲگِتھ۔ میانیو ماجہِ بیٚنیو، یہِ چھُ ظُلم اولادن سۭتۍ۔ پننٮ۪ن اولادن کٔرِو رٕژ تربیت، رٕژ تربیت کٔرِو، تاکہِ قیامتٕکۍ دۄہ ہیٚکِوکھ یِم پروردگارس برونٛٹھ کنہِ پیش کٔرِتھ، میانہِ مولا، میٲنۍ زندگی گُزرے گۄناہن منٛز، نافرمٲنین منٛز، مگر مےٚ نی تِتھۍ اولاد یِم ٲسۍ سراسر چٲنۍ مطیع و فرما بردار۔ ٹھیٖک چھُ، مےٚ گٔے کوتٲہی واریاہ زندگی منٛز، حٮ۪س اوس نہٕ مےٚ واریاہس ٹایمس کینٛہہ، پتہٕ آو مےٚ دیٖن سمجھ میانہِ مولا۔ البتہ بیٹی أنۍ مےٚ تِژھ، تِژھ حفاظت کٔرٕم أمِس میانہِ مولا، أمۍ سٕنٛز زندگی چھے روشن، أمۍ سُنٛد دامن چھُے پاک، أمِس چھُنہٕ داغ دامنس لوٚگمُت کینٛہہ۔ حفاظت کر میانیو ماجو، یہِ چھُ بوٚڑ بار سرمایہِ یُس أسۍ قیامتٕکۍ دۄہ پیش کرو۔ تہٕ بیٚیہِ گوٚو دوٚیِم چیٖز کوٚر مےٚ عرض رمضان چہِ روزٕ، ترٛیٚیِم کوٚر مےٚ عرض عفت و پاک دامن زندگی گُزارٕنۍ، ژوٗرِم چیٖز کوٚر مےٚ عرض پننِس خاندارس اطاعت و، ییٚمِس یِم ژور چیٖز نصیٖب گٔے۔ مُشکِل ما چھُ؟ نٮ۪ماز، یہِ کُس مُشکِل چھُ؟ پانٛژھ نٮ۪ماز اوٚڑ گنٹہٕ یا 2 گنٹہٕ چھُ لگان۔ رمضان چہِ روزٕ ؤریَس منٛز اَکی لَٹہِ یِوان اَکھ رٮ۪تھا۔ عفت و پاک دامنی کَرُن کیٛاہ چھُ؟ کٕہٕنۍ چھُنہٕ کٕہٕنۍ مسلہٕ۔ چار دیوٲری منٛز بِہِو میانہِ ماجہِ بیٚنیو، پانے گژھِ حفاظت تہٕ رٲچھ زندگی۔ اور پننِس خاندارس اطاعت، یہِ پہاڑ چھُنہٕ تُلُن نکھس کینٛہہ۔ آسان عمل ؤنۍ رسول پاک علیہ الصلوۃ والسلامو۔ البتہ بشارت کۭژ عظیٖم چھِ۔ فرموکھ، ییٚمِس خاتوٗن یِم ژور عملہٕ نصیٖب گٔے، نمازن ہٕنٛز پابندی، روزن ہٕنٛز پابندی، پننِس عزتس حفاظت و رٲچھ، پننِس خاندارس اطاعت و فرما بردٲری، تٔمِس خاتوٗن یی کل قیامتٕکۍ دۄہ اختیار دِنہٕ، ییٚمہِ جنت کہِ دروازٕ خوشی گژھِ، اے میانہِ بندی، اژ تٔمی دروازٕ جنتس منٛز۔ کانٛہہ رُکاوٹ، کانٛہہ روک ٹوک تہٕ کانٛہہ پریشٲنی نہٕ کینٛہہ۔ ٲٹھ دروازٕ چھِ جنتس، ٲٹھوَے یِن کھُلاونہٕ۔ نیر سا میانہِ بندی، اختیار چھُ، یپٲرۍ گژھی مرضی، اژ عزت و عافیت سان جنتس منٛز۔ میانیو ماجہِ بیٚنیو، کوٗت سہل چھُ وۄنۍ جنت کماوُن۔ بس اَسہِ چھُ تھوڑا متوجہ گژھُن پننہِ زندگی خٲطرٕ۔ بہرحال، أتھۍ ضمنس منٛز ونو، بدنصیب تِم خواتیٖن یِمن ییٖژاہ آسٲیِش باوجوٗد تہِ تگہِ نہٕ پنُن رۄب رٲضۍ کرُن کینٛہہ تہٕ جنت کماوُن کینٛہہ۔ اللہ تعالیٰ بچٲیِن اَسہِ سارنٕے بدنصیٖبی نِش تہٕ بدبختی نِش۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے سعادت مندی نصیٖب۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، نشهد أن لا